تَمہِ ساتہٕ ٲسۍ تَتہِ حالات یہِ آسان کہِ تَتہِ اوس اَسہِ اَکھ زوٚر یُس اوترٕ پَرُس اوس تَتھ لوٚگ نار تہٕ تَتھ نارَس اَنٛدَر دوٚد سُہ بِچارَن مےٚ نے اُسکو مطلب أمِس تَمہِ سۭتۍ کۭژاہ زِندگی چھِ مےٚ گُزٲرمٕژ تہٕ تَمہِ پَتہٕ اوس سُہ زوٚر حظ سُہ اوس نہٕ کَنو بوزان کِہیٖنۍ تَپرے ٲسۍ أسۍ واریاہ مگر ییٚمہِ ساتہٕ مَشاوَر تھوٚو اِجلاس اوس لَگان مَشاورتَس منٛز ٲسۍ صرف 60 مٮ۪مبَر کٔژ مٮ۪مبَر 60 مٮ۪مبَر تِمَن 60 منٛز ٲسۍ آسان 10 یا 8 گَرٲزِر پَتہٕ ٲسۍ آسان 40 یا 50 آمٕتۍ مےٚ کُن تھٲیزیو حظ وارٕ گور ییٚلہِ یِم آمٕتۍ ٲسۍ آسان اَمہِ پَتہٕ ٲسۍ ہیٚرِ لَگان اِجلاس یِم اَتہِ باقٕے چَپٲرۍ ٲسۍ آسان تِمَن اوس نہٕ تَتھ مجلِس منٛز اَژنَس آسان اِجازت کیٛازِ یہِ چھِ پالسی میکٲرٕس آسان اَتھ منٛز اگر بہٕ تہِ آسہِ ہا نہٕ مےٚ گژھِ نہٕ گژھُن مُشکِل نہٕ حظ مےٚ کیٛازِ چھُنہٕ اورٕ اِجازت تَمہِ پَتہٕ اوس تِمو چاے ژاننہٕ خٲطرٕ اوس تور اَژُن یا کیٚنٛہہ ترٛیش ژٕنناونہٕ خٲطرٕ اوس تور اَژُن ہُمَن چَپرَن اوس نہٕ اَنٛدَر آسان اَژنُک اِجازت کِہیٖنۍ کیٛازِ یہِ اوس سِکِتھ معاملہٕ جماعت عربی سُہ اَتھ منٛز ٲسۍ کیٚنٛہہ تِتھۍ معاملہٕ یِوان طے کَرنہٕ یَتھ منٛز دَپان اوس نہ یہِ گٔژھ نہٕ بیٚیِس خبر لَگٕنۍ اَمہِ پَتہٕ اوس تِمو تھوٚومُت نہ حظ یُس یہِ زوٚر چھُ یہِ اوس تَتہِ چَپرٲے گۄڈٕ پٮ۪ٹھَے یُس ہَسا چاے واے آسہِ اَنٛدَر ژانٕنۍ یہِ گژھِ أمۍسٕے ہَتٮ۪ن اور سوزٕنۍ ہُمَن چَپراسٮ۪ن اوس نہٕ اورٕ اِجازت اَژنَس کِہیٖنۍ مگر بَدقٕسمٕتی چھےٚ آز برونٛٹھ زٕ دۄہ اوس یِہوٚے کہِ زٔمیٖندارِ آز کوٚت چھِ وٲتۍ مٕتۍ حالات زٕ دۄہ برونٛٹھ اوس زٔمیٖندارِ مرکٔزی دَفتَرَس بَربَر شیٖنی اِجلاس اَمے مَشاوَر کوٚر اَتھ مَشاورتَس اَنٛدَر ٲسۍ تِتھۍ تہِ کیٚنٛہہ نَفر بۄنہٕ کَنٮ۪ن آمٕتۍ یِم بیٚیِس ٲسۍ پِرٛژھان اَسہِ ؤنۍتو یہِ جمعیتُک دَفتَر کَتٮ۪تھ چھِ تِم ٲسۍ اَکھ أکِس پِرٛژھان یِم اَتھ مَشاورتَس اَنٛدَر شِرکَت کَرنہٕ ٲسۍ آمٕتۍ تِم کیٛاہ ٲسۍ وَنان تِم ٲسۍ بیٚیِس پِرٛژھان اَسہِ ؤنۍتو جمعیتُک دَفتَر چھُ کَتٮ۪تھ یعنی تُہۍ کٔرِو پانَے خیال یُس مَشاورتُک مٮ۪مبَر بَنہِ یُس مَشاورتٕکِس اِجلاسَس اَنٛدَر واتہِ أمۍ کۭتیٛاہ مَرٲہِل گژھن گۄڈٕ آسٕنۍ طے آسٕنۍ کٔرمٕتۍ اَدٕ گوٚژھ یہِ واتُن کَتھ پٮ۪ٹھ جایہِ پٮ۪ٹھ شوٗرُک مٮ۪مبَر مَشاورُک مٮ۪مبَر کَر گوٚژھ یہِ بَنُن یہِ گوٚژھ أمۍ کۭتیٛاہ مَرٲہِل گژھِ آسٕنۍ گۄڈٕ طے کٔرمٕتۍ تَتھ بَرعکُس چھُ یہِ واتان اَتھ ساروی کھۄتہٕ تھٔدِس فارمَس اَنٛدَر وٕنہِ چھَنہٕ آسان أمِس پَتہ یہِ تہِ کہِ جمعیت اہلِ حدیٖث جموں کَشمیٖرُک مَرکٔزی دَفتَر چھُ کَتہِ أمِس چھُ پٮ۪وان بیٚیِس مولوٗم کَرُن یہِ تہِ چھِ بیٛاکھ بَدقٕسمٔتی اَمہِ پَتہٕ چھُ جمعیت اہلِ حدیٖثُک ساروی کھۄتہٕ تھوٚد عہدٕ یہِ چھُس بہٕ وَنان سرسٔری گۄڈٕ واقعات کہِ وۄنۍ کوٚت چھِ وٲتۍمٕتۍ حالات تہٕ کِتھ پٲٹھۍ چھُ یہِ جماعت وۄنۍ لٔجمٕژ نامعقوٗل اَتھَن منٛز علامہ یسن اللہ ظہیٖر رحمتہ اللہ علیہ سٕنٛدِس تَتھ جُملَس چھُس بہٕ کَران تۄہہِ برونٛہہ کَنٮ۪ن شرح تفسیٖر یُس وۄنۍ جَنرَل سٮ۪کٹرٛی آسہِ جمعیت اہلِ حدیٖث جموں کَشمیٖرُک آسہِ جَنرَل سٮ۪کٹرٛی أمۍ کۭتیٛاہ مَرٲہِل گژھن گۄڈٕ آسٕنۍ طے کٔرمٕتۍ بَدقٕسمٔتی چھےٚ بَدقٕسمٔتی چھےٚ بہٕ اوسُس جمعیت اہلِ حدیٖث جَنرَل سٮ۪کٹرٛی مےٚ گٔے کیٚنٛہہ وجوٗہات مےٚ پیوٚو رِزایِن کَرُن ییٚلہِ مےٚ رِزایِن کوٚر مےٚ اوس چارٕج دیُن وۄنۍ تٔمِس یُس وۄنۍ میٛانہِ جایہِ جَنرَل سٮ۪کٹرٛی بَنہِ ہا یُس یہِ میٛانہِ جایہِ جَنرَل سٮ۪کٹرٛی بَنہِ ہا بہٕ چھُس تۄہہِ سوال کَران أمۍ کَتہِ مَرٲہِل گژھان گۄڈٕ آسٕنۍ طے کٔرمٕتۍ بہٕ گوٚژھ نہ آسُن یہِ توتہِ زانان اگر نہٕ مےٚ توتہِ زٲنِوُن بیٛاکھ زانہِ حظ بیٛاکھ زانہِ حظ یُس جَنرَل سٮ۪کٹرٛی ہینٛڈ اوَر چھُ چارٕج کَران یُس چارٕج ترٛاوان چھُ سُہ گوٚژھ توتہِ تٔمِس اِنسانَس زانُن یُس أمۍ سٕنٛدِ جایہِ ٹیک اوَر چھُ اگر تُہۍ دُنیاہَس اَنٛدَر تہِ وٕچھِو ییٚلہِ کانٛہہ آسی سَر چھُ بوٚڑ آسی سَر یہِ حظ یہِ کُنہِ جایہِ ٹرٛانَسفَر گژھان پَتہٕ یُس تٔمۍ سٕنٛدِ جایہِ چھُ یِوان کَم اَز کَم آسہِ سُہ تٔمِس زانان بَدقٕسمٕتی چھےٚ یہِ ییٚمہِ ساتہٕ مےٚ چارٕج دیُت ییٚمِس جَنرَل سٮ۪کٹرٛی صٲبَس مےٚ چارٕج دیُت بہٕ اوسُس نہٕ سُہ زانان کِہیٖنۍ بٔلکہِ تٔمِس اَنٛدَر یہِ حظ یہِ جماعتٕے چھَنہٕ کَتھٕے باقٕے جماعتٕے چھَنہٕ کَتھٕے یُس جَنرَل سٮ۪کٹرٛی تٔمِس دِوان چھُ چارٕج ہینٛڈ اوَر چھُس کَران سُہ چھُنہٕ زانان ٹیک اوَر کَرَن وٲلِس اَمہِ پَتہٕ چھُنہٕ أمِس ریش تہِ آسان کِہیٖنۍ ریش چھُنہٕ آسان أمِس کِہیٖنۍ یُس جمعیت اہلِ حدیٖث جَنرَل سٮ۪کٹرٛی چھُ بَنان چارٕج چھُ سُہ مےٚ نِش رَٹان أمِس چھُنہٕ ریش تہِ آسان کِہیٖنۍ مَجلِس چھِ ہیٚرِ کَنۍ لَگان تۄہہِ مہ آسہِ یاد یُس یَتھ حظ یَتھ یارِ پورِ چھِ مَسجِد اوس سُہ خطیٖب حظ کیٛاہ حظ اوس تٔمِس ناو حسن کیٛاہتام اوس تٔمِس غلام حسن بیگ تَرے شاید ٲسۍ بَنان یہِ چھُ وۄتھان تھوٚد أمِس دَپان چھُس ہے یہِ چھُ وۄتھان مجلِس أکِس منٛز حظ کَتھ کَرنہٕ خٲطرٕ یِہوٚے پَرے صٲب چھُ أمِس وۄتھان یارِ پورُک تھوٚد دوٚپنَس ہے ژےٚ نہٕ حظ چھِ نِریشی ژٕ بیٚہَس پَتھر یہِ چھُ اَکھ مجلِس آسان ییٚمہِ ساتہٕ وۄنۍ برا تۄہہِ پِرٛژھزیو تٔمِس ژےٚ چھُ تٔمِس اعتراض کوٚرمُت تٔمۍ ووٚن کیٛاہ تھانۍ کَتھ ؤنۍ تٔمۍ یِمَن دۄن ڈاکٹر ذاکِر نایِک آو آپ خُد دیکھی یہِ حظ ڈاکٹر ذاکِر نایِکِن یہِ چھُ 2003 کَتھ 2003 منٛز چھُ وۄتھان سُہ تھوٚد محترم عبدالرحمان بٹ صٲب یُس نہ حظ جَنرَل سٮ۪کٹرٛی چھُ ییٚمہِ مےٚ نِش چارٕج گوٚو یہِ چھُ وۄتھان تھوٚد ڈاکٹر ذاکِر نایِکِن أکِس مجلِس اَنٛدَر أمِس چھُ وۄتھان تھوٚد یِہوٚے پَرے صٲب دوٚپمَس ہے
ژٕ حظ چھُکھ آز گۄڈنِکۍ پھِرِ شاید یور آمُت، ژےٚ نہ حظ چھی نہٕ ریش کِہیٖنۍ، لِہٰذا ژےٚ نہ حظ پَزی نہٕ کَتھ کَرٕنۍ کِہیٖنۍ، ژٕ بیٚہہ حظ پَتھر، یہِ چھُ اکھ مجلِس، اَمہِ پَتہٕ چھِ 10-15 دۄہ گٔژھِتھ لگان بیٛاکھ مجلِس، اَمہِ دۄہ چھُ آسان یِہوے شَتٕر جنرل سیکٹری، آپ دیکھیے اِس جماعت کا حال کیٛاہ ہوگا، اِس جماعت کا حال کیٛاہ ہوگا۔ مےٚ چھُ تۄہہِ اَمہِ برونٛٹھ تہِ ووٚنمُت حظ، مےٚ دیُت اَکہِ دۄہ سلفیتَس پٮ۪ٹھ حظ دارالعلوٗمَس اَندَر تہِ یا کینٛژَن جایَن، واریاہَن جایَن کوٚر مےٚ اَتھ پٮ۪ٹھ حظ تقریٖر تہِ واریاہ، ییٚتہِ حظ برطانیہَس پٮ۪ٹھ چھُ نیران جمیت احرزیٖز برطانیہُک اَکھ میگزیٖن اَکھ یَتھ ناو چھُ سِراتِ مُستقیٖم، یہِ چھُ برمنگم برطانیہ پٮ۪ٹھ نیران، اَتھ منٛز اوس حال حالٕے اَکھ مضموٗن چھَپیومُت یُس اَسہِ پَتہٕ ییٚتہِ کِتابہِ ہِنٛدۍ شَکلہِ اَندَر تھوٚو، تَتھ اوس عنوان سلفیت کے خاتمے کے لیے مغرب کی حکمت عملی، سلفیت کے خاتمے کے لیے مغرب کی حکمت عملی، یعنی یُس ہسا یہِ مغرب چھُ یہِ کِتھ پٲٹھۍ چھُ وٕنکیٚنَس حکمت عملی یہِ حظ یہِ کران دِوان ترتیٖب کہِ سلفیت کِتھ پٲٹھۍ کَرون أسۍ دُنیا منٛز ختم، کیازِ تِمن چھُنہٕ بریلویت سۭتۍ خطرٕ، مغربس امریکہ چھُنہٕ بریلویت سۭتۍ خطرٕ، تِمن چھُنہٕ مرزایت سۭتۍ خطرٕ، تِمن چھُنہٕ باقٕے چیٖزو سۭتۍ خطرٕ، تِمن چھُ خطرٕ کمہِ سۭتۍ، یہِ ونان چھِ ہم وہی اسلام چاہتے ہیں جس کا عملی نموٗنہٕ حضرت محمد عربی صلی اللہ علیہ وسلم، بلکہِ تۄہہِ آسہِ بوٗزمُت اکھ انگریز تہِ چھُ ونان، اکھ انگریز چھُ أکِس جایہِ لیکھان کہِ دُنیاہَس اندر نسا آسہِ ہے نہٕ سُہ اسلام موٗجوٗد کِہیٖنۍ یُس اسلام ہیٚتھاو رسول اکرم صلی اللہ علیہ وسلم، یُس اسلام پیغمبر اسلام محمد عربی صلی اللہ علیہ وسلمو اوٚن سُہ اسلام آسہِ ہے نہٕ دُنیاہَس اندر موٗجوٗد کِہیٖنۍ اگر نہٕ محمد بن عبد الوہاب آسہِ ہے اوسمُت، ییٚمِس أسۍ مُختلِف چھِ دِوان، وہٲبی چھِ وَنان، نجدی چھِ وَنان، یہِ چھُ انگریز تانۍ وَنان، دَپان چھِ اِسلام آسہِ ہے دُنیاہَس منٛز مگر بریلوی اِسلام، مِرزٲے اِسلام، رٲغزی اِسلام، سُہ رَلہٕ مِلہٕ اِسلام، سُہ اِسلام نَسا آسہِ ہے نہٕ دُنیاہَس منٛز موٗجوٗد کِہیٖنۍ یُس اِسلام ہیٚتھ آو کُس حضرت رسول اکرم صلی اللہ علیہ وسلم، یُس اِسلام ہیٚتھ آو سُہ اِسلام آسہِ ہے نہٕ دُنیاہَس منٛز موٗجوٗد کِہیٖنۍ اگر نہٕ دُنیاہَس منٛز ووتمُت آسہِ ہے محمد بن عبد الوہاب رحمت اللہ علیہ۔ گوٚو یہِ چھِ مغربَس تہِ پَتہ، یہِ چھِ امریکہَس تہِ پَتہ، یہِ چھِ وایِٹ ہاوسَس تہِ پَتہ، یہِ چھِ ہِندُستان کِس سامراجَس تہِ پَتہ، یہِ جگموہنَن پَننہِ کِتابہِ اَندَر تہِ لیوٚکھ، ییٚتہِ ہَسا چھُ ساروی کھۄتہٕ خطرناک گرُپ یِم پَننِس پانَس وَنان وٲحِد یا اہلِ حدیٖث یا سلفی، تۄہہِ چھا سَمجھ یِوان؟ غرض اَمہِ کہِ خٲتمہٕ خٲطرٕ کۄس حکمٕچ عملی چھِ وَرتاوان کُس مغرب، یہِ اوس تَتھ مضموٗنَس اَندَر چھَپیومُت، تَتھ اَندَر ٲسۍ پَتہٕ تِم واریاہ چیٖز تِمو کٔرمٕتۍ مینشَن، بہٕ کَرٕ تۄہہِ مۄختصر عرض، تِمو اوس ووٚنمُت کہِ دُنیاہَس منٛز ہَسا چھِ اِسلام کِس ناوَس پٮ۪ٹھ واریاہ گرُپ مگر تِمو سۭتۍ نَسا چھُنہٕ اَسہِ خطرٕ کِہیٖنۍ، اَسہِ نہ چھُنہٕ پَرواے، بَریل اللہ والے چھِ تبلیٖغی جماعت، تِم چھِ دُپَن لُکَن دَپان وَلہٕ نٮ۪ماز پٔرِو اَسہِ کیٛاہ حرجہِ چھِ اَمہِ سۭتۍ، تِم دَپان وَلہٕ وایِٹ ہاوسَس منٛز تہِ دِمو أسۍ تۄہہِ یہِ حظ یہِ اِفتِیار پارٹی، اوباما تہِ چھِ دِوان حظ وایِٹ ہاوسَس منٛز اِفتِیار پارٹی، قۄران پٔرِو تُہۍ، شَبہِ قدٕر کٔرِو، شَبہِ بَرات مَنٲیِو، معراج مَنٲیِو، عیٖدِ میٖلاد مَنٲیِو، ہمیں اِس سے کویی خطرہ نہیں ہے، بلکہِ اَتھ کَرِو تۄہہِ ہِندُستان سَپوٹ، تِمَن چھُ تَتھ اِسلامَس سۭتۍ ضِد، یِم وَنان چھِ أسۍ حظ چھِ سُے اِسلام وَنان یُس اِسلام ہیٚتھاو رسول اللہ پیور اِسلام، لِہٰذا اَمہِ کہِ خٲتمہٕ خٲطرٕ چھِ وۄنۍ تِمو حکمت عملی کٔرمٕژ، تِمو کَرِ واریاہ حکمت عملی، دوٚپُکھ نمبر اَکھ، بہٕ چھُس مۄخصر کَران، نمبر اَکھ کٔرِو سا تُہۍ کٲم، ییٚتٮ۪تھ تۄہہِ تُلیو یِم سلفی کٔرِو ختم، مگر وۄنۍ آسو اَتھ منٛز اَکھ چیٖز، أسۍ گژھو نہٕ دُنیاہَس منٛز بدنام تہِ گژھٕنۍ کِہیٖنۍ، کیٛازِ یُس اکبر آبادی أکِس شہرَس منٛز وَنان، یوں قتل سے بَچوں کے وہ بدنام نہ ہوتا افسوٗس کہِ پھِراو ان کو کالیج کی نہ سوٗزی، اگر أسۍ یِم قتل کَروکھ أسۍ گژھو دُنیاہَس منٛز بدنام، یِم ہا چھِ یِمَن ماران، اَمہِ سۭتۍ گژھان ہے اِنسٲنی حقوٗقَن ہٕنٛز گٔے خلاف ورزی وغیرہ، وۄنۍ ییٚتٮ۪تھ تُلہِ تَتٮ۪تھ مٲریوُکھ، تَتٮ۪تھ ؤلِوُکھ جیل، تَتٮ۪تھ کٔرِو کیٚنٛہہ، یہِ گوٚو اَکھ حکمت، اَکھ حکمت عملی یِم ختم کَرنہٕ خٲطرٕ سلفیت۔ نمبر زٕ، اگر نہٕ تۄہہِ کُنہِ جایہِ چَلیو کہِ یِم ہیٚکِوُکھ تۄہہِ جیل بٔرِتھ، مٲریوُتھ، قتل کٔرِتھ، تَتٮ۪تھ کٔرِو سا تُہۍ کٲم، تَتٮ۪تھ کٔرِوُکھ سا تُہۍ یِم پَنٕنِس کَنٹرولَس منٛز، یہِ چھُ بَڑٕ اَہم نۄقصان، یہِ چھُ وایِٹ ہاوسَس منٛز پرٛوگرام بَنان، تَتٮ۪تھ کٔرِوُکھ تُہۍ کیٛاہ یِم پَنٕنِس کَنٹرولَس منٛز، یعنی تُہۍ ٲسِو یِمَن منٛز، یِمَن اَندَر ٲسِو تُہۍ، یِمَن اَندَر ٲسِو، بہٕ وَنہٕ تۄہہِ وسوٗخ سان، مےٚ چھُ اَکہِ دۄہ اَکھ ایس پی صٲب سوزان حظ، ایس پی صٲب چھُ مےٚ سوزان دۄیہِ ژورِ پھِرِ حظ، مےٚ چھِ کھسان حظ مَسیج، عیٖد چھےٚ، مےٚ چھِ اَتہِ کھسان حظ یہِ حظ یہِ مَسیج، اَتھ منٛز چھُ عیٖد مُبارک، یہِ عیٖد مُبارک کُس چھُ مےٚ سوزان، یہِ چھُ مےٚ سوزان ایس پی، ایس پی ٹاسک فورس چھُ مےٚ سوزان عیٖد مُبارک، یہِ چھِ اَکھ حکمت عملی کہِ یِم کِتھ پٲٹھۍ کَروکھ أسۍ کٲم پانَس نزدیٖک نزدیٖک اَنو، کیٛازِ وۄنۍ چھَنہٕ اَسہِ کَرٕنۍ کٲم، اَسہِ چھَنہٕ ہۄ حکمت عملی اَپناوٕنۍ کیٚنٛہہ یۄس فِرعونَن اَپنٲو، فِرعون اوس کَران بنی اسرائیل ہِنٛدٮ۪ن بَچَن قتٕل، أسۍ کَروکھ نہٕ یِم قتٕل کیٚنٛہہ، أسۍ آسو یِمَن اَندَر، اَندَر روٗزِتھ کَروکھ یِم ختم، یہِ أسۍ وقت زَبردَست پالسی چَل رہی، أسۍ اَژو یِمَن اَندَر،
اندر ایچ لاگو اس یوندی ام پتہ کرو کین پن سٹاپ واس من یمن اس الیکشن سو کرراو اسی نگرانی کرو تو یم کرن پان کی یمن اس بناون مائی شورا سو بناون یم پان کی سو کم بناون یم بنا گورنمنٹ کی دپو اس تایو سو فلن جای فلن ممبر تھاو کون ممبر سو تھاو تاس مو سو تھاو ہاتھ کھنڈ ہوتی یم سی جتنا منو تے وازنی شہر وازنی شہر خاطر ہے یوس نیم دپن نز مسجد صاحب تے اس من اس من چھ یعقوب صاحب تے اس من چھ نہانی صاحب تے اس منہ چھ ویری صاحب تہ ات منہ چھ اخرین صاحب تم تہ تھو ہاتھ نفر مگر باقی تر ہاتھ نفر تم کم تھو تم تھو خون ام پتہ کرو اتھ یہ بیلنس اندر ایس کرو سا یمن خاتمہ برابر چھ ونکس تحریک خلفیت تحریک احریدیس سوئی کوشش کر اندر ایس ڈوائڈ اینڈ رول ہر تصب پھوٹ ڈالو اور حکومت کرو یم کرو سا تہ ختم کیاز یوت یم ڈوائڈ گژھن یوت یم تقسیم گژھن یوت یمن پان ون انتشار وسی تیوت ہسا چھ اس کامیاب تیوت ہندوستان یت کامیاب یہ کون تمو یتھ یوت کہ یتھ چھ زیادہ پہمت زاگان بلکہ ون بتائی وسوخ سان کنو شت ژۄیہ شیٖتھ سن ییٚمہِ ساتہٕ مسلم ویلفیئر سوسایٹی بنیٲیی مسلم ویلفیئر سوسایٹی سُہ اوس اتحادِ ثلاثہ اتحادِ ثلاثہ اوس یہِ حظ یہِ اتحادِ سرکل جماعت اسلامی تہٕ جمعیت احمدی تِمو ترٛیو تنظیمو کوٚر پانہٕ ؤنۍ اتحاد کیٛاہ کوٚرُکھ سۄ تہِ ہسا گورمنٹ چھِ اکھ سٲزِش اکھ یِمن تراوو أسۍ اَمے سۭتۍ انتشار یِمو ترٛیو تنظیٖمو کوٚر انتشار یہِ حظ یہِ اتحاد ییٚلہِ اتھ اتحاد کوٚر اَسہِ چھُ جمیت اہل حدیث زال ڈگر زال ڈگری شُپین زینٕکۍ یِم چھِ تھوڑا متشدد پہمتھ یِمو کٔر اتھ زبردست مُخالفت دوٚپُکھ نسا أسۍ نسا کرو نہٕ یِمن سۭتۍ اتحاد کِہینۍ اَمہِ سۭتۍ درٛاو نٔتیٖجہٕ یۄس آز چھُنہ نوید جمیت اہل حدیث بِلکُل ہیٚژٕن یِہے نوید گژھٕنۍ کیاہ ہیٚژٕن یِہے نوید گژھٕنۍ اَمہِ پَتہٕ ٲسۍ یِم تَمہِ ساتہٕ ٲسۍ صدوٗر جمعیت یہِ دیٖری نہٕ کارکُن تِمو دیُت نہٕ گورمنٹَس کامیاب گژھنہٕ تِمو دیُت نہٕ ایجَنسِیَن کامیاب گژھنہٕ کینٛہہ تِمو دیُت نہٕ دُشمَنَن کامیاب گژھنہٕ کینٛہہ یِمو کٔرۍ یِم زال دَگرٕکۍ سَمجاونٕچ کوٗشِش ہے یَتھ منٛز ہا چھِ اَسہِ فٲیدٕ یارٕ سٲنی کَتھاہ واتہِ اَسہِ ہا چھِ زیادٕ مَسجِدٕ سانٮ۪نٕے مَسجِدَن منٛز گژھن مُشتَرکہٕ پرٛوگرام اَسہِ واتہِ اَمہِ سۭتۍ فٲیدٕ تِم گٔے نہٕ مُطمعین تِمو کٔر کٲم تِمو کوٚر علیحدگی ہُنٛد یہِ حظ یہِ اعلان أسۍ نیرو الگ تیٚلہِ أسۍ ہسا کرو ہُہ جلسہٕ گٔے نوگامَس اَندر چھِ مےٚ اکھ جلسہٕ یاد شُپینَس اَندر چھِ مےٚ جلسہٕ یاد کٔر تِمو جمعیت اہل حدیثَس مُخالفت مگر یُس تَمہِ ساتہٕ صدر اوس جمعیت اہل حدیثَس محدیٖن گانی صٲب یا مولانا محمد نوٗر الدیٖن صٲب اوس تَمہِ ساتہٕ اللہ تعالیٰ وٲلۍ مےٚ پَنٕنِس رحمتَس اَندر تِمو بُلوو فوراً مجلِس شورا مجلِس شوراہَس اَندر کوٚر تِمو فٲصلہٕ أسۍ ہسا چھِ اتحاد ژھٕنان خٲطرٕ کیٛازِ اگر أسۍ جماعت اسلٲمی یِم ٲسی اَسہِ نِش الگ سٹیڈی سٔرکٕل وٲلی ٲسۍ اَسہِ نِش گۄڈَے الگ مگر نٔم پَنٕنۍ گژھن نہٕ اَسہِ پَلٕنۍ کیٚنٛہہ اگر اَسہِ کُنہِ اتحاد پیٚیہِ پھٕٹراوُن اوٚنُن ہے اتحاد توٚر دِیا اَمہِ موٗجوٗب اَسہِ گژھِ نہٕ جماعتَس جماعتَس گوٚژھ نہٕ اِنتِشار وۄتھُن کیٚنٛہہ جماعتَس گوٚژھ نہٕ اَسہِ زٕدَر گژھُن کِہیٖنۍ تِمو دوٚپ دوٚپُکھ اتحادٕے پھٕٹراوو أسۍ کُس اتحاد یُس غٲرَن سۭتۍ اوس اَسہِ چھُنہٕ تِمَن سۭتۍ اتحادٕچ ضروٗرت کِہیٖنۍ مگر اَسہِ گژھن نہٕ پَنٕنۍ بٲے دوٗرٕنۍ فوراً اوٚنُن ہے اتحاد کوٚر توٚر دِیا تِمو ژھُن سُہ اتحادِ ثلاثہ پھٕٹرٲیِتھ مُسلِم ویلفِیَر سوسایٹی پھٕٹ جمعیت اہل حدیث گوٚو تَمہِ نِش الگ دوٚپنَس نہ أسۍ ہٮ۪کوکھ نہٕ پَنٕنۍ بٲے ترٛٲوِتھ کیٚنٛہہ اَسہِ چھِ پَنٕنی بٲے زیادٕ مُقدم مگر آز چھُ اَتھ برعکس آز چھُ اَتھ برعکس آز چھَنہٕ مجیٖد صٲبٕنۍ ضروٗرت کِہیٖنۍ مجیٖد صٲب گژھن ناراض مےٚ گژھِ نہٕ محمد یاسیٖن مٔلِک گژھُن ناراض کیٚنٛہہ مےٚ گژھِ نہٕ مُفتی بشیٖرالدیٖن گژھُن ناراض کیٚنٛہہ مےٚ گژھِ نہٕ سُہ کیٛاہ چھُ تٔمِس ناو شوکت حُسین کِنۍ شوکت حُسین کینٛگ چھُ زبردست یہِ حظ یہِ بریلوی خطرناک بریلوی ییٚتہِ حظ اَتہِ سرینگرَس اَندَر تٔمۍ سُنٛد اوترٕ ٹی وی یَس پٮ۪ٹھ سُہ دۄہَے آسان تۄہہِ ما آسہِ نہٕ یَپٲرۍ سُہ چَنَل یِوان دۄہَے اوس تٔمۍ سُنٛد آسان سُہ مےٚ نَسا گژھِ نہٕ یہِ ناراض گژھُن کیٚنٛہہ مےٚ نَسا گژھن نہٕ یِم گژھٕنۍ ناراض کیٚنٛہہ لِہٰذا پَنٕنۍ بٲے اگر مےٚ ناراض گژھن یہِ چھِ اَز حالت یہِ کیٛاہ چھُ یوٚتانۍ مےٚ باسان چھُ یُس زَن یہِ حظ یہِ چھُ اَسہِ واریاہ سُہ کَمپٕلیٹ کوٚرمُت کہِ مگر سلفیت کے خاتمے کے لیے مغرب کی حکمت عملی یہِ کَمپٕلیٹ گژھِ پَرُن سلفیت کے سُہ گژھِ بیٚیہِ غور سان پَرُن تَتھ اَندَر چھِ کیٚنٛہہ بَڑٕ اَہم چیٖز لیکھِتھ یہِ چھُنہٕ ییٚتہِ چھاپیومُت یہِ چھُ اَمریٖکاہَس منٛز چھاپیومُت اَصلی گۄڈنٮ۪تھ عربی پٲٹھۍ پَتہٕ کوٚر اَتھ برطانیہِ تہِ أتھۍ یہِ حظ یہِ اُردو ٹرٛانسلیشَن درٛاو یہِ گۄڈنٮ۪تھ صِراطِ مُستقیٖم بَرمنٛگمَس منٛز اَندَر پَتہٕ کٔر اَسہِ اَتھ ییٚتہِ حظ اَتھ رِپرٛنٛٹ یہِ گژھِ پَرُن سلفیت کے خاتمے کے لیے مغرب کی حکمت عملی مغرب کۄس حکمت عملی چھُ کَران کہِ یہِ کِتھ پٲٹھۍ کَرون أسۍ سلفیت دُنیا منٛزٕ ختم بہٕ وَنہٕ تۄہہِ وسوٗخ سان مےٚ چھِ جمعیت اہل حدیثَس اَندَر وٕنکٮ۪نَس سیوٚد باسان باسان نہٕ کیٚنٛہہ یِم چیٖز اَسہِ باسان چھِ اگر بہٕ تۄہہِ کیٚنٛہہ چیٖز ہاوٕ اللہ تعالیٰ کٔرِن رحم اللہ تعالیٰ کٔرِن رحم اگر بہٕ تۄہہِ کیٚنٛہہ چیٖز ہاوٕ بَڑٕ اَفسوٗس چھُ مےٚ گژھان تَمہِ وِزِ ییٚمہِ ساتہٕ بہٕ اخبار چھُس پَران اخبارَس اَندَر یِم چیٖز بہٕ وٕچھان چھُس اخبارَس اَندَر اَتہِ چھُنہٕ سیوٚد باسان
کہ جمعیت احدیث ختم کرنے خاطر یہ جناب محترم 18 مئی 2008 اخبار کشمیر عظما یہ آرجنل کاپی یہ کوئی ڈپلیکیٹ کاپی نہیں ہے یہ آرجنل کاپی کشمیر عظما کشمیر عظمک اخبار 18 مئی 2008 اخبار اوتر تس درام 18 مئی 2008 مولوی فاروق اور خواجہ لون کی برسی آج برسی کیا گئی وار وار کنوہم امس گئی کنوہ وری گزرمت خود ہیرین پہ پاران اسمس نبی کریم صلی اللہ علیہ وسلم وار وار منانا یہ تھی ونان ام پہ یت نیران اس دوران جمعیت اہل حدیث کے دفتر پر آج ایک تعزیتی اجلاس منعقد کیا گیا جس میں شہید ملت اور شہید حریت یعنی مولانا فاروق عبدالغنی لون شہید ملت اور شہید حریت دونوں لیڈران کو خراج عقیدت پیش کیا گیا اجلاس میں دونوں کے حق میں دعائی مغفرت کی گئی اخبار نیران ام پہ اوتر ایس پی صاحب سنس اکس مولوی صاحب یہ نمان تھانس پہ بلو جاوید احمد صاحب چینہ ہان سے تک یہ مسلسل گو تم دس تہ کیا شوکت احمد شاہ صاحب چین اختلافات ایس پی پرسان دس یہ شوکت صاحب کران کم یہ برسی منانا یہ بھوک ہڑتالس من شرکت کران بھوک ہڑتال کران کس محمد یاسین ملک اخبار سے بے دہ نیران جماعت اسلامک بیان میں سو بیان موجود یہ سیس کی اخبار سے نیران بیان جماعت اسلامی ہسا کر یاسین ملکس اپیل یہ نیران جماعت اسلامک بیان وار کرزو غور جماعت اسلامک بیان نیران کہ تم ہسا کر محمد یاسین ملکس تیل سہ مرنس تیار بھوک ہڑتال سی کہ چین قومس ضرورت ثن بھوک ہڑتال واپس بیہ ہسا یہ غیر شرعی یہ کس کران دان بیان جماعت اسلامی اپیل کران بھوک ہڑتال نی واپس چین قومس ثن ضرورت بیچ کران تو گزارش اس یہ بھوک ہڑتال کرن یہ شرعی طریقہ یہ غیر شرعی طریقہ یہ رسول اللہ صلی اللہ علیہ وسلم طریقہ یہ اک طرف بیان بی طرف نیران جمعیت اہل حدیث جموں کشمیر بیان کہ مولانا شوکت احمد شاہ نے محمد یاسین ملک کے ساتھ بھوک ہڑتال میں اظہار یکجہتی کیا اب خود اندازہ یہ کران تمس سی بھوک ہڑتال سی اظہار یکجہتی یہ اک بیان یتھے پہ کتیا چیز ون بہ تہ یم زن مے تہ چیز چیز ون گورنر اس اوتر سنہا اس پتہ یہ تو فساد مس پارس راتس مس رگڑا رگڑا یہ چلان ام پتہ ون امس ساری دنیا دپنس ہے یہ ہسا کمنل یہ ہسا فرقہ پرست زل سی گورنر مکلیا ام پتہ یتھ اندر نیران جمعیت اہل حدیث کا وفد گورنر سے ملاقات ام پتہ یتھ اندر اخ وفد نی یعنی جمعیت اہل حدیث وفد نی ریاست کے گورنر کی ریاست میں تکنیکی تعلیم کو فروغ دینے اور اس کو ایک نئی جہت بخشنے کے لیے تائری پھینکی جمعیت اہل حدیث کا وفد چھ امس گورنرس کران تائری تو یہ بیاکھ اخبار یہ اوریجنل کاپی یہ ہندو اخبار نیران شوکت صاحب انٹرویو یہ ڈیٹ 18 اگست 2008 یہ اخبار یہ گھس پارن یس مز کیا شوکت صاحب امس گورنر صوبس تعریف کران تو بہرحال مچھن یہ ون ضرورت من زیادہ کہین یہ چیز آپ پڑم مجھ یہ چیز ون کہ یل زن اس ساری چیز نظر تل تھوان ام سب باسان کہ گورمنٹ ونکس پنس مقصد مز مغرب ونکس پنس مقصد اندر کامیاب گومت یہ ونکس بالکل ونکس جمعیت اہل حدیث ایجنسی زن اتن من بلکہ مے اوتر امس لوکھمت شوکت صوبس لوکھ مے کس مے اپسکلیشن پڑمت تر اندر اس یہ پوائنٹ لوکھمت تو غرض بہت دپان یہ ہسا جمعیت اہل حدیث ونکس بعض ضابطی ایجنسی ہند شکار گمت اور ایجنسی سے پنس مقصد اندر کامیاب مجھے باسان یم تہ پنس مقصد اندر کامیاب کیاز یم یعنی کان خاطر ڈپیوٹ آمت یہ مین ممکن تم ما ہوں دست نظر یہ ات مجھ ہوں بدل تہ بہت دپان عبدالرحمان بٹ صاحب اس مے ونان اس مے ونان اب گو گناہ کر گناہ کر بیا گو پہ گناہ پہ کر حفت یہ مے ونان اک دہ روب کر کس یہ نظر یم سب مے دت چار دپان مے چان وزن کھیت رشوت کیا امس عمر گزارمت کت سیکٹر دپان مے چان وزن کھیت رشوت مے کت بہ ون
یم چھ مے الفاظ ونی مے الفاظ ام پت یم ساتن یہ اعتراف کران چھ مولوی عبد الجبار صاحب چھ زانت بدلو تمس تس پرسل بدمانی چھ مجلس لگان شوکت صاحب تس مس آسان حاضر بشت آسان بی چھ بس صاحب آسان یعقوب صاحب آسان ات چھ ونان یہ دپان چھ بایا ذمہ داری سندر توبہ کرنی مس چھ کمت کمو کمو رشوت عمری یہ کس چھ ونان عبد الرحمن بٹ چھ کران اعتراف مے ہسا چھ کمت کمو کمو رشوت ونی آیس بہ جمعیتس مس کیا کرنی توبہ مولی عبدالجبار صاحب چھ امس وسان دپس ہے یہ ہسا چھ حقوق العباد یہ حقوق اللہ سے ضائع کورمت کی جمعیتس مس اصل سی گھنا توبہ کی کش گوڑ یمن تہ رشوت چھ کمت تمن چھ سہ رشوت دن واپس سی گو توبہ جمعیتس مس اصل سی گھر میں سچنی ون سہ گو توبہ سچ مین کتھ سمجھ یوان یہ بڑ بات قسمتی آت جمعیت اہل حدیث اندر ون اگر یس انسان جمعیت اہل حدیث اندر توبہ کرت سال کی جمعیت اہل حدیث قیم چھ ونان یہ تھین تہ برہم سفر ٹھیک چھ توبہ شریف پتہ رب العالمینس قبول گوا کن اگر کھانا توبہ تہ کر یہ کمس خبر رب العالمینس مگر امس شخصس متعلق کیا ون امس شخصس متعلق عین ون یہ قرآن سنت عین گو یہ جماعت مز روز مگر یہ سا گھس نا برہم سفر کلی دی عہدس پہ گھس نی آن کی مگر بد قسمتی ونکس وسوخ سان بہ ونو تک کت روز اوتر اس کور یہ شوکت صوبس سن یہ بہو تہ سہ بہ وات یت کت پہ پتہ کرو تک سوال اگر تک کرن ان شاء اللہ بہ وات مین کت پہ مگر مہربانی کر یہ پہ تھو مے کن تک ذہن اس اصلی اختلافات تن وجہ سے تہوش نش کر اس مہربانی کر اس ون اختلافات گئی نا پاس اختلافات ییل بڑے پارس ژوُہ جولائی پارس تیرس ژوُہ جولائی زٕ ساس سَتس تام آز چھُ زٕ ساس تہٕ نو تہِ حظ اگست چھُ زٕ ساس نو چھُ آز مےٚ کُن تھٲیزیو مہربٲنی کٔرِتھ یِمن چیٖزن پٮ۪ٹھ غور حظ ژوُہ جولائی زٕ ساس تہٕ سَتھ چھُ وۄنۍ أسۍ أکِس جایہِ سَمان جمعیت اہل حدیث بربر شاہ تہٕ ییٚلہِ بیٛاکھ دَڑٕ اوس اَتھ گوٚمُت جمعیت اہل حدیث پری پورہ خبر جمعیت اہل حدیث پری پورہ أسۍ ٲسۍ سَمجان توٚتامَتھ جمعیت اہل حدیث پری پورہ یُس چھُ یہِ چھُ آرجِنَل جمعیت کیٛازِ شوکت صٲبن اوس رِزاین کوٚرمُت تۄہہِ چھِ حظ میٲنۍ کَتھ یِوان سَمجھ شوکت صٲبن کیاہ اوس کوٚرمُت حظ شوکت صٲبن اوس رِزاین کوٚرمُت تٔمۍ اوس چارٕج دیُتمُت حظ ییٚکیاہ دِمہٕ بہٕ حظ یہِ چھِ کاپی حظ یہِ چھِ کاپی کیازِ شوکت صٲبن اوس اِستِفا دیُتمُت شوکت صٲبن اِستِفا حظ وٕچھزیو شوکت صٲبن اِستِفا امہِ پتہٕ یہِ چھُ ہینڈ اوَر ٹیک اوَر یہِ چھُ ہینڈ اوَر ٹیک اوَر یُس حظ گژھان چھُ یہِ چھُ شوکت صٲبُن دستر یہِ چھُ قٲسِم صٲبُن دستر مےٚ چھا سَمجھ یِوان یعنی شوکت صٲب چھُ چارٕج دِوان تہٕ چارٕج کُس چھُ رَٹان قٲسِم صٲب چھُ ہینڈ اوَر ٹیک آف یہِ چھُ گۄڈٕ شوکت صٲبُن اِستِفا گۄڈنیُک یہِ کیاہ چھُ پَتہٕ یعنی یہِ چھُ گوٚمُت حظ 1 جوٗن 2005 یہِ چھُ گوٚمُت پَتہٕ 13 جوٗن 2005 یعنی دۄیہِ دۄہہِ چھُ گوٚمُت ہینڈ اوَر کٔہمہِ چھُ گوٚمُت اِستِفا تہٕ 13 کیاہ چھُ گوٚمُت ہینڈ اوَر ٹیک اوَر یعنی یہِ چھُ أکسٕے سٹیجَس پٮ۪ٹھ چھُ دَسخت یہِ چھُ دَسخت حظ قٲسِم صٲبُن یعنی بہٕ ہسا چھُس چارٕج رَٹان شوکت صٲبُن دَسخت بہٕ ہسا چھُس چارٕج دِوان وارٕ کٔرزیو غور اَمہِ پَتہٕ چھُ کُنوُہ دۄہ گژھان منٛزٕ کُنوُہ دۄہہِ پَتہٕ چھُ یِوان زَبردستی شوکت صٲب تَتھ فورس ہیٚتھ بیٚیہِ یِم حظ یِم ییٚتہِ مایسِمہِ دٲو کٔدلٕکۍ لیبریشن تھٹٕکۍ گُنڈٕ ہیٚتھ اَمہِ پَتہٕ چھُ کَران زَبردستی اَتہِ قبضہٕ کَتھ پٮ۪ٹھ جمعیت اہل حدیث بربر شاہ چھِ قٲسِم صٲب سُہ گُزریو وۄنۍ اللہ تعالیٰ کٔرنَس مَغفِرت یہِ اوس بُزرٕگ أمۍ کٔر نہٕ واپَس کینٛہہ حالانکہِ اَسہِ وَنیو تٔمِس ہے ژٕ حظ چھُکھ عٲینی صدر ژےٚ حظ چھُکھ کُنوُہ دۄہ برونٛٹھ أمۍ ترٛومُت تہٕ ژٕ کَر حظ کٲم ژٕ یہِ حظ ژٕ ژَٹ حظ أمِس ایف آی آر مگر کینٛہہ بُزرٕگ آسہِ تِمو دوٚپ نہ حظ جمعیت اہل حدیثَس چھُنہٕ شایا نِشان أسۍ ژَٹو ایف آی آر یہِ نہٕ حظ گژھِ نہٕ جان أسۍ چھِنہٕ زانٛہہ تہِ گٔمٕتۍ ادا یورٕ یہِ نہٕ حظ گژھِ نہٕ جان ایف آی آر شوکت صٲبَس ژَٹُن کینٛہہ یہِ حظ چھُ سَد روٗدمُت وَلہٕ حظ کٔرٕن احمد جی وٕنکیٚنَس کٔرٕن یہِ بیوقوٗفی یِم حظ کٔرِو أسۍ حظ مانراوون یہِ حظ یہِ أمۍ حظ کٔر کٲم أمۍ حظ کَرنو کاڑن اَتھ بِلڈِنٛگہِ أمۍ تھوٚو اَتھ رٲچھ تاسُک فورس أمۍ دیُت نہٕ اور اَژنہٕ کِہیٖنۍ تہٕ بہرحال قٲسِم صٲبَن دوٚپ بہٕ چھُس بُزرٕگ بہٕ چھُس بٕڑٕ مۄہنیوٗ بہٕ ہٮ۪کہٕ نہٕ أمِس سۭتۍ کٔرِتھ مُقابلہٕ کِہیٖنۍ تہٕ ژھٕنُس بَلاے تہٕ بہرحال أمِس دیُت کینٛژھو مَشوَرٕ دوٚپ حظ ژٕ کَر حظ دفتر مُنتقل کوٚت پَرے پوٗرٕ سۄ
سُہ حظ چھُ جمعیت چی بِلڈِنٛگ سۄ چھےٚ جمعیت چی بِلڈِنٛگ اگر مےٚ شوکت صٲبن اَتٮ۪تھ زبردستی قبضہٕ کوٚر ژٕ چھُکھ ٲینی صدر ژٕ چھُکھ ٲینی صدر کیٛازِ چھُکھ شوکت صٲبن چھُ چارٕج کُنوُہ دۄہ برونٛٹھ دیُتمُت ژٕ کر حظ کٲم ژٕ کر حظ دفتر چالوٗ کَتہِ اَرے کورِ اوٚتام چھُس بہٕ الکُلیت سکسس منٛز ایز ٹیٖچر کران کٲم کَتہِ کٲم الکُلیت سکسس منٛز مےٚ چھُ پرٛیزِڈنٛٹ وۄنۍ کڑان آرڈر کُس پرٛیزِڈنٛٹ قٲسِم صٲب ژٕ یہِ سُہ الکُلیت سکسس پٮ۪ٹھ سُہ چھُس بہٕ ٹرٛانسفر کران پرے پورہ ژٕ کر سا اَتہِ مےٚ سۭتۍ کٲم أمۍ بَنووُس بہٕ جنرل سیکرٹری کٔنۍ قٲسِم صٲبن چھُس بہٕ اَتٮ۪تھ کٲم کران کیازِ بہٕ چھُسَن نہٕ شوکت صٲب مانان صدر کیٚنٛہہ بہٕ کُس چھُس مانان قٲسِم صٲب ایز شوکت صٲبنہِ رِکارڈ موٗجوٗب کُس چھُ وۄنۍ صدر مےٚ قٲسِم صٲب چاہے تٔمِس کوٚر زبردستی قبضہٕ تٔمۍ بدلوو دفتر تٔمۍ تھوٚو بیٚیہِ جایہِ دفتر اہن حظ تٔمۍ تھوٚو دفتر بیٚیہِ جایہِ مگر ٲینی طور چھُ صدر قٲسِم صٲب وۄنۍ چھِ گژھان اَسہِ کٲم وۄنۍ چھِ أسۍ چلان لے دے تقریٖباً دۄن ؤرۍیَن سُہ چھُ 2005 پٮ۪ٹھ چلو جزاک 2007 تامَتھ چھِ اَسہِ چلان ہے یِوان چھِ منٛزٕ تُہۍ بیٛاکھ بُزرگا یِوان جماعتُک خٲر خاہ یَتھ کٔرۍ تو صلاح اَہن حظ بہٕ وَنہٕ تۄہہِ برٛیٖف تہٕ گژھان چھِ أسۍ کامیاب ہے أکِس جایہِ سَمنَس اَندَر اَمہِ پَتہٕ چھُ گژھان صلاح یَتھ چھِ واریاہ چیٖز گژھان ییٚلہِ صلاح چھُ گژھان یہِ چھُ گژھان 24 جُلاے 2007 یَتھ منٛز چھُ میون دَستخط تہِ یُس تۄہہِ ییٚتہِ ہاونہٕ چھُو یِوان وٕچھ سا مادٕ چھُ گوٚمُت اَتھ منٛز ہَسا چھُ مجیٖد صٲبُن دَستخط اَتھ منٛز چھُ اخرینی صٲبُن دَستخط اخرینی صٲبٕنۍ وکالت کرنہٕ خٲطرٕ آمُت کیٚنٛہہ دٔپِو کَم بہٕ چھُس آمُت اخرینی صٲبٕنۍ وکالت کرنہٕ خٲطرٕ یا بیٚیہِ کٲنٛسہِ بہٕ چھُس آمُت تَمہِ موٗجوٗبَن تہِ یَتھ منٛز چھُ میون دَستخط تہِ کہِ تۄہہِ ہسا کوٚروُ وۄنۍ کیٛاہ گوٚو پَسُن تہٕ کیٛاہ نہٕ گوٚو وۄنۍ ہسا گوٚو 24 جُلاے چھُ یَتھ ڈیٹ لیکھِتھ 24 جُلاے 2007 یَتھ چھِ دَستخط مولانا شوکت احمد شاہ محترم غلام رسول ملک عبدالرحمان بٹ صاحب محترم نصر اللہ صاحب قاسم صاحب طیبی محمد مقبول آخرنی عبدالحمید شاہ غلام نبی پرے غلام محمد راسر محمد صبح دگا عبدالمجیٖد ڈار گوس بٹ ماسٹر محمد یوٗسف عبدالرحمان ڈار صاحب محترم محمد رمضان ڈار صاحب زُبیر احمد بٹ صاحب طاہری وغیرہ وغیرہ بیٚیہِ چھُ محترم محمد اِرشاد صاحب یہِ گوٚو ایس پی یُس اَتھ منٛزٕ آو حقیٖقتَن نَتہٕ گژھِ ہے نہٕ صلاح کیٚنٛہہ أمِس کھوٗج تہِ کینٛژھا یِمن بہٕ سیوٚد کیب چھُ گژھان أمِس پھوٗج تہِ کیٛاہ سا دوٚپُکھ ہے یہِ چھُ تَتھ فورسَس ایس پی تہٕ لِہاظا مہندیوٗ بابا تہِ چھُ اَتھ اسکَدس منٛز یَتھ منٛز چھُنہٕ سُہ لِہاظ برابر بہٕ شرط کران یہِ گوٚو اکھ ماہد کیٛاہ گوٚو ماہد وارٕ کٔرۍزیو تۄہہِ گول یہِ چھُ گژھان 24 جُلاے 2007 اَمہِ پَتہٕ چھُ گژھان اَکہِ ریٚتۍ اٮ۪لٮ۪کشَن کیٛاہ چھُ گژھان اَکہِ ریٚتۍ کیٛاہ چھُ گژھان اٮ۪لٮ۪کشَن یَتھ ماہدَس اَندَر وَنہٕ بہٕ یَتھ ماہد مانیو نہٕ اَسہِ کیٚنٛہہ کَرُن اَسہِ دَپیٛاو یِمَن یَتھ منٛز تھٲیِو سُہ مہن مقبوٗل یَتھ منٛز تھٲیِو سُہ اَکھ شِف یہِ کہِ یُس وۄنۍ اٮ۪لٮ۪کشَن اَمہِ پَتہٕ گژھِ ماہد تہٕ کوٚر اَسہِ پَرے پوٗر گوٚو کُنُے کُنُے سَمجھ یِوان کیٛاہ گوٚو پَرے پوٗر گوٚو وۄنۍ مدگام بیٚیہِ کَتھ منٛز بربر وۄنۍ ہسا مانو أسۍ شوکت صٲبَس دَپیو اَسہِ وَس اَتھ آزاد باڑی اکھ بَنہِ سۄے کَرنایہِ اٮ۪لٮ۪کشَن أمۍ مون نہٕ کیٚنٛہہ یہِ تہِ کوٚر اَسہِ تَسلیٖم اَسہِ دوٚپ وَلہ ییٚتہِ نہٕ وۄنۍ ییٖتیٛاہ ؤرۍ یَن گوٚو کیٚنٛہہ کیٛاہ گژھِ چھُس نہٕ مانان کیٚنٛہہ نہ کُن کٔرۍزیو غور مہربٲنی أسۍ چھِ پرٛٮ۪تھ کُنہِ جایہِ وَسان تَمہِ موٗجوٗب أسۍ چھِ دَپان جماعتَس کُنی گژھِ شوکت صٲبَس کیٛاہ گژھِ یِمو اوس نہ رٮ۪تھ اگر یہِ مانہِ ییٚلہِ نہٕ یہِ مانان چھُ وَسُن اَسہِ دوٚپُکھ اَدٕ حظ یَتھ رٮ۪تَس گوٚو مگر أسۍ چھِ یِمَن دَپان اَمہِ وِزِ ماہد وِزِ یَتھ منٛز تھٲیتو حظ اَکھ شِک کہِ یِم وٕنیُک تامَتھ یِمَن 5-7 ؤرۍ یَن ڈِسپیوٗٹ نَفر روٗدۍ یعنی یِمَن اَندَر یِم اِنتِشارَس منٛز روٗدۍ سارے فیٖرِستہٕ یِم گٔژھۍ نہٕ آیَن اٮ۪لٮ۪کشَنَس منٛز اُمیدوار آسٕنۍ تَتھ منٛز تھوٚو اَسہِ ناو سارے فیٖرِست یورٕکۍ زیادٕ اورُک تھوٚو اَسہِ اَکوے شوکت احمد شاہ صٲب یورٕ تھوٚو اَسہِ محمد مقبوٗل آخرنی غلام نبی پَرے عبدالمجیٖد ڈار وغیرہ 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 یِم ہَسا یِمَن تہِ گژھِ آسٕنۍ بین یِم گژھن نہٕ اٮ۪لٮ۪کشَنَس وَتھٕنۍ کیٚنٛہہ اورُک گوٚو کُس شوکت احمد شاہ صٲبٕے یوت یورٕ گٔے دَنَس یورٕ گٔے 10 نفر أسۍ حظ میٛٲنۍ کَتھ سَمجھ یِم وَنہٕ ہَسا یِمَن گژھِ نہٕ آسُن یِم گژھن نہٕ آسٕنۍ اٮ۪لٮ۪کشَنَس کیٚنٛہہ کیٛازِ شوکت صٲبَن دِتۍ 6 ؤری وۄنۍ کٲنٛسی چھِ وۄنۍ گوٚژھ آسُن کانٛہہ وۄنۍ چھا اگر أسۍ 4.5 ہَتھ مٮ۪مبَر چھِ مجلِس شورا 4.25 ہَتَن منٛز چھُنہٕ اَکھ نَفر تہِ سُہ یُس صداقتَس قٲبِل چھُ کیٛازِ چھِ تۄہہِ حظ سَمجھ مگر یہِ مون نہٕ یِمو نہ حظ یہِ حظ چھُنہٕ اَسہِ یہِ شِتھ تھاوٕنۍ کِہیٖنۍ اَمہِ پَتہٕ دوٚپُکھ نہ حظ یَتھ منٛز تھاوو وۄنۍ یہِ یُس ہَسا ٲیٖن مُطابِق اُترِ کیٛاہ اُترِ ٲیٖن مُطابِق یُس اُترِ تٔمۍ سٕنٛدۍ کاغذ گژھن پاس گژھٕنۍ صدارتی اٮ۪لٮ۪کشَن خٲطرٕ ییٚمِس نہٕ تٔمِس گژھن یِم کاغذ کَرنہٕ رِجٮ۪کٹ اَمہِ خٲطرٕ آو بَناونہٕ أکِس عالمِ دیٖن أکِس عالمِ دیٖن مولانا محمد اِسماعیٖل اَصری سٕنٛدِس صدارتَس اَندَر آیہِ بَناونہٕ یہِ حظ یہِ اٮ۪لٮ۪کشَن بوڈ اٮ۪لٮ۪کشَن بوڈ مگر یِمَن آو وَننہٕ کہِ یِمَن ہَسا اگر کٲنٛسہِ مُتعلِق شکایت وٲژ تۄہہِ سَمٕجھ یِم کَرَن تَتھ تحقیٖقات تۄہہِ چھا سَمٕجھ یِوان تحقیٖقات کَرَن اگر تَتھ اَندَر مجیٖد صٲبَس مُتعلِق کانٛہہ شکایت حظ أمۍ سُنٛد اگر أمۍ سُنٛد ناو اوس آمُت أمِس گژھِ تِم کاغذ کَرنہٕ رَد شوکت صٲبَس آیہِ کانٛہہ شکایت اَمہِ پَتہٕ چھِ یِوان حظ یہِ حظ یہِ
اَمہِ پَتہٕ چھِ گژھان کٲم واریاہ دۄہ گٔے گور اٮ۪لٮ۪کشَن چھُ وۄنۍ سَپدان یہِ چھُ گژھان وۄنۍ 7 اگست 2007 اَمہِ برونٛٹھ تقریٖباً اَکھ رٮ۪تھ زٕ دۄہ چھُ گوٚمُت برونٛٹھ کیٛاہ مَحل وۄنۍ گوٚو اٮ۪لٮ۪کشَن وۄنۍ کیٛاہ ریٹ اَسہِ دوٚپ چلو یہِ أسۍ چھِنا وَسان پوپو بۄن یہِ ٲس بٔڑ بارٕ غلطی ٲس اَمہِ پَتہٕ چھِ گژھان کٲم تَمہِ پَتہٕ چھُ مےٚ اٮ۪لٮ۪کشَن ہٮ۪وان نزدیٖک واتُن اٮ۪لٮ۪کشَنَس منٛز چھُ میون ناو تہِ یِوان صدارتہٕ خٲطرٕ تَمہِ تام چھُ آسان بوٚرمُت مےٚ چھُنہٕ پانے بوٚرمُت بیٛاکھ بوٚر تَمہِ تام اوس بوٚرمُت میون ناو بوٗزتھ حظ اَتھ منٛز چھُ محسن محمد سُنٛد ناو اَتھ منٛز چھُ غلام نبی پریو ناو أسۍ چھِ نَو نَفر ٲیٖن مُطابِق چھُ گۄڈٕ یِمن نَوَن نَفرن ہِنٛز میٖٹِنٛگ یِوان کرنہٕ ہے یِم أنۍ تو اگر نہٕ اٮ۪لٮ۪کشَنَس ووٹ ترٛاونٕچ گٔژھ نہٕ ضوٚرَتھ کیٚنٛہہ گۄڈٕ کَرہو أسۍ نَو نَفر پانہٕ ؤنۍ مَسالیت أکِس پٮ۪ٹھ گژھٕ ہاو مُتٲثر اَتہِ حظ چھِ أسۍ گژھان کٲم اَتہِ حظ چھِ أسۍ بہٕ تہِ چھُس دَپان ہے بہٕ تہِ یِم کاغذ واپَس بیٛاکھ چھُ دَپان بہٕ تہِ یِم کاغذ واپَس بیٛاکھ چھُ دَپان بہٕ تہِ یِم کاغذ واپَس شوکت صٲبَس چھِ دَپان أسۍ ٲٹھ نَفر نَو نَفر چھِنا ٲٹھ نَفر چھِ دَپان شوکت صٲب ژٕ کَر تہٕ حظ مہربٲنی ژٕ تہِ نہٕ حظ کاغذ واپَس أسۍ حظ وٕچھون یَتھ منٛز یِمَن نَوَن نَفرَن منٛز یُس اِنسان اَسہِ منٛز باسہِ کہِ یِتھ پٲٹھۍ ییٚمِس مُتعلِق نہٕ کانٛہہ کَنٹرٛاؤرسی چھےٚ وغیرہ وغیرہ تہٕ سُہ تٔمۍ سٕے حظ کَرو زارٕ پارٕ دَپوس ژٕ رَٹھ ژٕ صدارت بہٕ تہِ حظ نِمہٕ واپَس بہٕ أسۍ چھِ نِوان مےٚ چھُ باضٲبطہٕ کَران حظ یہِ حظ یہِ نا یہِ وِڈرٛاوَل چھُس بہٕ اَنان لیکھِتھ بہٕ ہَسا چھُس نِوان پَنٕنۍ کاغذ واپَس شوکت صٲبَس چھِ وَنان شوکت صٲب چھُ دَپان نہ بہٕ نِمہٕ نہٕ کاغذ واپَس کیٚنٛہہ یہِ گوٚو ہیٚرِ کَنۍ لَڑُن شوکت صٲبہٕ یوت چھُ دَپان کیٛاہ گوٚو ہیٚرِ کَنۍ لَڑُن یہِ ہَسا گوٚو ہیٚرِ کَنۍ لَڑُن وٕچھِو تُہۍ ٲیٖن چھُ وَنان اَسہِ اگر اِشارَتَن کِنایَتَن یہِ چھُ ٲیٖن تہٕ یہِ چھُ قۅران سَنت اگر ہَسا اِشارَتَن کِنایَتَن کٲنٛسہِ سبق ثٲبِت کہِ یہِ چھُ صدر یَژھان بَنُن سُہ نہ سا گژھِ نہٕ بَناوُن کیٚنٛہہ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم کَرُن یہِ چھُ اَسہِ ٲیٖنَس منٛز تہِ ٲیٖنَس چھَنہٕ خٲنی کیٚنٛہہ عملہِ منٛز چھےٚ خٲنی اَمہِ پَتہٕ چھُ شوکت صٲب وَنان نہ سا بہٕ نِمہٕ نہٕ طاقت واپَس کیٚنٛہہ یہِ گوٚو ہیٚرِ کَنۍ لَڑُن وۄنۍ نِنہٕ اَسہِ ساروی طاقت واپَس اَسہِ چھَنہٕ اَتھ سۭتۍ دِلچَسپی آسہِ کِہیٖنۍ اَتہِ چھُ غلام نبی پَرے روزان ہے بہٕ ہَسا روزٕ کٔرِتھ توتہِ اوٗرۍ نہ سُہ تٔمِس چھےٚ پَیی بہار وۄنۍ کَرو فارمیلٹی پوٗرٕ اَمہِ برونٛٹھ چھِ گژھان کٲم اَمہِ برونٛٹھ چھِ اٮ۪لٮ۪کشَن کٔمِشنَرَس واتان شِکایت یہِ چھُ اَکھ شِکایت حظ کِہیٖنۍ یہِ چھُ باضٲبطہٕ یَتھ چھُ ناو یَتھ چھُ بۄنہٕ کَنۍ لیکھِتھ حظ صدر جمعیت اہل حدیث حلقے نواتابا خانیار سرینگر کشمیٖر تِہُنٛد پرٛیزِڈنٛٹ دستخط تہِ مۄہر تہِ تِم چھِ سوزان یہِ اٮ۪لٮ۪کشَن شِکایت شوکت صٲبَس مُتعلِق کہِ أسۍ ہَسا چھِ ژےٚ گُزٲرِش کَران کہِ شوکت صٲبٕنۍ کاغذات کَر ژٕ یِمَن وجوٗہاتَن پٮ۪ٹھ رِجَکٹ تۄہہِ چھا سَمجھ یِوان یَتھ منٛز چھِ شکایتہٕ یہِ حظ یہِ کہِ شوکت صٲب کیٛاہ کیٛاہ کوٚر یَتھ منٛز ہَسا کوٚر ترٛےٚ سٮ۪کَنڈَل اگر بہٕ سُہ تۄہہِ ہاوو ترٛےٚ سٮ۪کَنڈَل آپ کے رونٛگٹھے کھڑے ہو جایِنٛگ یہِ ہَسا چھُ ترٛےٚ سٮ۪کَنڈَل چھُ أمۍ ژَتجِہَن نَفرَن برونٛہہ کَنٮ۪ن کوٚرمُت اِقرار تٔمۍ شوکت صٲبَن چھُ ژَتجِہَن نَفرَن ٹھیٖک کوٚرمُت اِقرار کہِ بہٕ ہَسا اوسُس پانَے دِوان اخبارَس بیانہٕ اَکہِ دۄہ درٛاو اخبار کُس تانۍ اوس نیران ییٚتیُک حظ سلفی اِسلام آباد کیٛاہ حظ اوس سُہ ناو کیٛاہ تام سلفی اوس نیران تٔمۍ سٕنٛدۍ ناو اوس نیران پرٛٮ۪س نوٹ بیٚیہِ دۄہ اوس نیران شاہِد رسول میٖر اَکھ چھُ مےٚ تۄہہِ سۭتۍ تہِ حظ اوٚنمُت اَکھ ہاو بہٕ تۄہہِ یہِ چھُ حظ آرجِنَل کاپی یہِ چھُ اخبارَس نیران حظ روزنامہ اَصفا یہِ چھُ تُہُنٛد گژھِ وٕچھُن 8 اپریل 2002 اَمہِ ساتہٕ چھُ جَنرل سیکرٹری بہٕ آسان بہٕ چھُس آسان اَمہِ ساتہٕ جَنرل یہِ چھُ نیران اخبارَس بیان یَتھ منٛز چھِ آسان جمعیت اہل حدیث کٮ۪ن افرادَن آمٕژ مےٚ گنٛڈ اُچھال تبدیٖل کَرنہٕ اگر تۄہہِ مولانا محمد عبدُللہ تاری حظ أمِس چھُ آسان آمُت تی وَننہٕ یَتھ منٛز کانٛہہ یَتھ چھُ بۄنہٕ کَنۍ لیکھِتھ اخبارَس خاص سار شاہِد رسول میٖر حبہ کٔدٕل ہال پانٛپور ییٚمہِ ساتہٕ أسۍ یہِ اخبارَس نیران بہٕ تہِ چھُس گژھان پریشان بہٕ چھُس وَنان شوکت صٲب چھُنا صدر مےٚ بہٕ چھُس جَنرل سٮ۪کرٹری بہٕ چھُس وَنان شوکت صٲب مےٚ آز حظ درٛامُت اخبارَس کیٛاہ تھانۍ یہِ مضموٗن یہِ کٔمِس دیُتمُت ہے مےٚ تۄہہِ پَتہٕ وٕچھان یہِ کٔمۍ چھُ دیُتمُت یہِ کُس چھُ وَنان مےٚ شوکت صٲب بہٕ تہِ چھُس گژھان پریشان کُس تام چھُ دُشمنا جماعتُک سَمجھ یِوان یُس اَسہِ جماعتَس دستار چھُ بہٕ چھُس نا جَنرل سٮ۪کرٹری بہٕ چھُس گژھان اَسہِ چھُ غلام نبی شاہ صٲب چھا مزدوٗری تٔمِس ؤنۍزیو وٕنکٮ۪س نازمہِ تبلیٖغ مےٚ تہِ چھِ أسۍ اخبارَس منٛز نیران کالَس صُبح بیان یہِ کُس اوس دِوان تہٕ دوٚپُن اللہ تعالیٰ ہَس دوس یہِ چھُ وُہوان یِمَن ہے اللہ تعالیٰ ہَس دوس حظ خانہٕ اللہ تعالیٰ ہَن کوٚر حظ ہُتھ پٲٹھۍ یِم حظ کٔر جماعت بدنام کالہٕ صُبح چھُ نیران اخبارَس یہِ کُس چھُ وَنان یہِ چھُ وَنان یہِ چھُ 8 اپریل روزنامہ اَصفا 2002 یہِ چھُ اخبارَس منٛز فوٹو سٹیٹ کوٚرمُت اَصفٕچ ییٚلہِ یہِ اخبار چھُ نیران اَمہِ پَتہٕ چھُ اَکھ شخصا اَکھ آسان یہِ چھُ گژھان اخبارَس اخبارِ قطب اخبارِ اَصفاہَس پٮ۪ٹھ نہ ژٕ وَن حظ مےٚ یہِ مضموٗن کٔمۍ چھُ دیُتمُت أمِس چھُ ناو محیٖد الظفر چھُ ڈاکٹر حظ ڈاکٹر محیٖد الظفر یوٗنیورسٹی منٛز کٲم کَران اگر تۄہہِ أمِس سَمکھُن آسہِ
أمس تليفون نمبر تي بجيم أمس تليفون نمبر أمس منزو إذا سو نمبر هذا سبب ديكتان أمس 2453919 تي تليفون نمبر يوتو كسان كي أثر جات دو بس كمان ثالث من يسي مازمون تاي أخبار أسبورد متشو يكنجو مثلا سامجوا أمس أشي كي نا أصلا كان ريب أم كركم أين أون تايتش أوريجينال كايتي يم يور دوتون إيش أخبارش كايتي يس حد يوم مصر أمين طور سقايتي يجي دوار اليخمس هو سشي يقايتي سشي يقايتي يشي بالكل تي يجي شو يشو أكبارو يشو أريجنال أكسويت لخمس يشو مشاهد يأسلي تي كي دينو سي باتمالو كاروك بي كاشر آئي يشو كي دينو سي باتمالو كاشر آئي يشو أكبارو درامو تر يشو أكبار فوتو سيدي كي شو أريجنال كايتي هاند رائتين يشو أناسو رسيوت تي اف رسیدس کران کایتی یا رسیدس یا کی خطاونس لوگمس اس اساس لوگ رسید اچھا سمجھ رہا یا کی لیکن شاہد رسول میری کیا دل ول کو شاہد رسول میری شاہد رسول میری یا کی اخبار لیکن شاہد رسول میر یا کی حکمت اخبار ول جنس 800 روپے چھو دیکھا 800 روپے نو کی لیکن کہ شاہد رسول میر نہ سو کی مضمون 800 روپے یہ نہیں کایتی این این قرض نو یہ ہینڈ رائٹنگ یا سچ شاہد کا ہینڈ رائٹنگ کیا چاہیے شوکت صٲبن چاہیے ہینڈ رائٹنگ امہ پتہ چھ گژھان کٲم یتھ چھ ونان پریس سیکنڈن امہ پتہ چھ یم اکہ دۄہ کران کٲم حلقے نوہٹس سۭتۍ چھ تعلق تھاوان یمو شوکت صٲب اکہ دۄہ نہ دِتھ اسہِ سسٹم متعلق کینٛہہ شکایت سب دی نفر أمِس بلٲیِتھ پتہٕ ویڈیوگرافی کٔرٕکھ ویڈیوگرافی اتھ چھ ویڈیوگرافی موٗجوٗد امہ پتہٕ دوٚپُکھ شوکت صٲب یہِ حظ چھُ درامُت فلٲنۍ دۄہ اخبار مضموٗنس یِمن حظ یہِ کٔمۍ چھُ دیُتمُت ہے مےٚ چھا پتہ کٔمۍ چھُ دیُتمُت تٔمۍ سُہ خبر کُس دُشمن یعنی دیُتمُت یہِ کُس چھُ وَنان اَتھ چھُ ویٖڈیوگرافی دوٚمُت چھُنہ صدر اَتہِ چھُ عبدالرحمان بٹ تہِ اَتہِ چھُ یہِ حظ یہِ غلام نبی شاہ چمر دوٗری تہِ اَتہِ چھِ یِم بٔڑۍ بٔڑۍ نفر بِہِتھ یہِ چھُ کران اعتراف دَپ نہ یہِ چھُ دَپان دَپان چھُ گۄڈنٮ۪تھ کہِ مےٚ نہ سا چھَنہٕ پَتہ یہِ کٔمۍ چھُ دیُتمُت ہے نہ حظ یَتھ کُس خوش کَرِ کٔرِوُس یہِ کٔمۍ چھُ دیُتمُت اَمہِ پَتہٕ ووٚتھُس یہِ اکھ نفر یہِ ما چھُ تھاوان یہِ چھُنہ چَندَس منٛز یِمو تھاوان اَتھ چھُ محمد رضا بُزلری المدنی صٲب گوا کُس چھُ یہِ آفُس سُہ چھُ مےٚ وَنان پَتہٕ دوٚپُن مولوی صٲب مےٚ حظ دوٚپ اَتٮ۪تھ گوٚژھ چاہ گژھُن تٔتھۍ چاہَس منٛز بَس وہ حالت چھُ یہِ مولانا شوکت احمد شاہ صٲب اَمہِ پَتہٕ چھُ مےٚ وَنان رمضان صٲب سُہ اوس تَتھ منٛز لِسنَر بہٕ اوسُس نہٕ کیٚنٛہہ مگر یہِ ہیٚژ مےٚ پَتہٕ تِمن کاپی اَمہِ پَتہٕ چھِ گژھان کٲم اَمہِ پَتہٕ دوٚپُس شوکت صٲب یُس حظ یہِ مضموٗن وۄنۍ چھُس نا ہاوان یِہوے یور یہِ حظ چھُکھ دِنہٕ وول ژٕ ہے تُہۍ چھُو مےٚ الزام لگاوان مےٚ چھا دیُتمُت یہِ ہُہ یہِ کرنووُکھ نہ گۄڈٕ اِنکار ییٚلہِ أمۍ اِنکار کوٚر یِمو کوٚر کاپی چنٛدٕ منٛز دوٚپُس شوکت صٲب یہِ وَن تہٕ حظ یہِ کٲنٛسہِ ہینٛڈ رایٹِنٛگ یہِ ما کَرِ ہینٛڈ رایٹِنٛگ سُہ أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ پَرناوان بہٕ چھُس پَرناوان حظ أمِس ہینٛڈ رایٹِنٛگ یہِ چھُ شوکت صٲبُن دَفتر یہِ چھُ أمۍ سُنٛد ہینٛڈ رایٹِنٛگ یُتھُے أمِس یَتھ کُن نظر پیٚیہِ أمِس ما چھُ وامہٕ گُمانَس اَنٛدر اَمہِ پَتہٕ ہووَس رٔسیٖد دوٚپُس یہِ حظ چھُ رٔسیٖد یَتھ ژےٚ 800 رۄپیہِ چھُ دِتمٕتۍ یہِ اخبار دِنَس اَنٛدر اَمہِ پَتہٕ چھِ گژھان کٲم تۄہہِ چھا سَمٕجھ یِوان اَمہِ پَتہٕ ییٚلہِ یہِ شوکت صٲب دَپان چھُ أمِس دَپان چھُس ہے أمِس چھُ مےٚ چھُ وَنان حظ یہِ یُس یہِ غلام نبی شاہ چمر دوٗری چھُنہ دَپان یہِ چھُ اَمہِ مجلِس منٛز وۄتھان تھوٚد یہِ چھُ نیران نٮ۪بر اِنا لِلہِ وَ اِنا اِلیہِ راجعوٗن اِنا لِلہِ وَ اِنا اِلیہِ راجعوٗن پَران پَران چھُ نیران اَمہِ دفتر منٛزٕ نٮ۪بر سۄ چھےٚ گژھان شوکت صٲبَس پٮ۪ٹھ ییٚمہِ ساتہٕ وۄنۍ اَتٮ۪تھ شوکت صٲبَس یہِ دُرگت چھُنہ گژھان اَمہِ پَتہٕ چھُ أمِس وَنان یہِ دِنہٕ وٲلِس دَپان چھُس یہِ دیٛانوتھَس بہٕ ژےٚ کیٛاہ چھُس دَپان دَپان چھُس بہٕ یہِ یہِ دوٚپُس مےٚ ژےٚ مےٚ چھُنہٕ اردوٗ تَگان لیکھُن کِہیٖنۍ تہٕ یہِ دیُت مےٚ اردوٗ کوٚرنو اِقرار ہُم ؤتھِس یِمو ترٛووُس اَسُن دوٚپمَس ہے شوکت صٲب یہِ حظ چھُ لۄکُٹ لٔڑکہٕ وٕنہِ یہِ حظ مےٚ کوٚر یَوَے پی ایچ ڈی یہِ حظ چھُ لۄکُٹ سُہ چھُ لۄکُٹ لٔڑکہٕ واریاہ لۄکُٹ تُہٕنٛدِ بٲے تہِ آسہِ دوٚپمَس یہِ حظ چھُ لۄکُٹ لٔڑکہٕ ژٕ چھُکھ حظ أمِس دَپان یَتھ بیٚیہِ حظ چھُنہٕ پی ایچ ڈی کوٚرمُت سُہ چھُ واریاہَن کِتابَن ہُنٛد مُصنِف لۄکُٹ لٔڑکہٕ حظ تٔمۍ چھِ لیچھمٕژ زٕ ژور کِتاب حظ عیسایتَس پٮ۪ٹھ عیسایت اور تصلیٖس چھےٚ تٔمۍ اَکھ لیچھمٕژ بیٛاکھ چھِ لیچھمٕژ سَن ہِجری بیٚیہِ چھُم کوٚرمُت پی ایچ ڈی کٔمِس پٮ۪ٹھ چھُم کوٚرمُت پی ایچ ڈی اللہ ناصرُدیٖن البانی صٲبَس پٮ۪ٹھ علامہ ناصرُدیٖن البانی پٮ۪ٹھ چھُ تٔمۍ کوٚرمُت پی ایچ ڈی علی گڑھ مُسلِم یوٗنیورسٹی اَنٛدر ژٕ چھُکھ حظ أمِس دَپان أمِس تَگہِ نہٕ لیکھُن وۄنۍ حظ مون چونُے وۄنۍ حظ مون چونُے کہِ وۄنۍ اوس نہٕ أمِس تَگان لیکھُن کِہیٖنۍ مگر ژےٚ صدرِ جمعیت اوسُکھ ژٕ گوٚژھ حظ أمِس یہِ مضموٗن لیکھِتھ یَتھ منٛز جمعیت اَسہِ دِژٕ تفضیٖل ٲس اَمہِ پَتہٕ چھِ گژھان کٲم یہِ چھُ برٛونٛہِم واقعہ اَمہِ پَتہٕ چھِ گژھان کٲم مےٚ چھُ یہِ تۄہہِ وَنُن اَمہِ پَتہٕ چھِ گژھان کٲم أتی چھِ بیٚہوان فتوا بورڈ یِوان بیٚہناونہٕ یہِ ہسا کَرو أسۍ کَتھ حوالہٕ شریعت کِس بورڈَس تہِ یہِ تِم فتوا دِن شریعت کِس بورڈَس چھِ گژھان کٲم شریعت کِس بورڈَن کوٚر سُہ فتوا تہِ چھُو مےٚ نِش موٗجوٗد تہٕ یُس تۄہہِ کوٚرمُت سُہ چیرمین محمد یعقوٗب بابا صٲب یہِ چھُ سُہ فتوا مےٚ نِش چھُ اکھ ہتھ رِکاڈ یہِ چھُنہٕ کِہیٖنۍ حظ میرے پاس اتنی بڑی بڑی فایل گرمہِ موٗجوٗد اَمہِ پَتہٕ چھُ سُہ فتوا چھا جمعیت اہلِس کِس لیٹر پیڈَس پٮ۪ٹھ یَتھ چھُ فتوا یعقوٗب صٲب چھُ فتوا دِوان شوکت صٲبَس
سُہ گژھان رضا کران ژور مُستفی اہن حظ آ کیازِ شخص أمِس چھِ وَنان یوکُس صٲبَس ژٕ لیکھ حظ یَتھ منٛز سیوٚد ژٕ صاف کَرنہٕ برتر یہِ ہیٚکیٛاہ ییٚتہِ کیازِ ژےٚ ہسا اوے پرٛٮ۪س سیکنڈَر گوٚو ژےٚ سٲزِ ژٕ دِسا اِستِفا شخص صٲبَس کیازِ آو وَننہٕ اِستِفا دِ ییٚلہِ حظ پَتہٕ قٲسِم صٲبَن چارٕج روٚٹ یعنی ژٕ ہسا اوس ترٛےٚ مگر أمِس چھُ یِوان وَننہٕ اگر أسۍ اخبارَس دِمو اگر أسۍ نوٚو یہِ چھُنہ کاپی کَڑٕنۍ اوٚپوزِٹ اگر أسۍ تَتھ دَپو ہے یہِ صدرِ جمعیت ہسا اوس پرٛٮ۪س سیکنڈَرَس تہٕ مُلوَس اَمہِ سۭتۍ ژھیٚنہِ جماعت اہلِس حظ نہ دَپان یہِ ہسا گوٚو صدرِ جمعیت سُنٛد حال تہٕ باقٕے عام اہلِ سُنٛد حالت کیٛاہ آسہِ یِتھ پٲٹھۍ یَو چھُ آمُت سِلے گامہٕ وَننہٕ تَتہِ چھُ ہنفیو ووٚنمُت ہنفیو چھُ تَتہِ دوٚپمُت دوٚپمُت چھُکھ ہے بریلویو چھُ دوٚپمُت بٔلکہِ ووٚنُکھ سرینگر کِنۍ تہِ ییٚمہِ ساتہٕ اخبار اَسہِ پوٚر سرینگر کِنۍ چھُ آمُت وَننہٕ ہے أسۍ ٲسۍ نہٕ تۄہہِ وَنان یہِ چھو کٲشِر جماعت یِمن سۭتۍ مٲسِک پَکان ہے بریلوی نیتا اَمہِ موٗجوٗبَن کٔر یوکُب صٲبَن تۄہہِ حکمَتہِ عملی آپ یوکُب صاحب تۄہہِ پوٗچھ ہے ژٕ تٔمۍ چیٖزَن کوٚرُکھ یہِ چیٖز لیکھنہٕ خٲطرٕ مجبوٗر یوکُب صٲبَس دوٚپُکھ ژٕ مہٕ لیکھ اَتھ منٛز لفظہِ ترٛےٚ سیکنڈَن أمۍ ہسا کھوٚت ترٛےٚ سیکنڈَن ژٕ لیکھ اَتھ اَنٛدر یَتھ نہ وَنان چھِ بوٗزِو مگر یَتھ منٛز چھُ لیکھِتھ یَتھ منٛز چھُ لیکھِتھ وٕچھِو کیٛاہ کیٛاہ چھُ یَتھ منٛز لیکھِتھ یہِ حظ یہِ ژٕ مہ سا وَن أمِس ژےٚ کھوٚتُے یہِ تہٕ ژٕ دِ اِستِفا ژٕ وَن أمِس ژٕ دِ سا رضا کَران تورٕ اِستِفا مگر سۭتی چھُس لیکھان یوکُب صٲب یہِ چھُ فتوا أتھۍ پٮ۪ٹھ چھُ پَتہٕ شوکت صٲب دِوان اِستِفا تہٕ چارٕج چھُ دِوان تٔمِس قٲسِم صٲبَس پَتہٕ چھُ کُنوُہ دۄہ کَران زَبردٔستی قبضہٕ یَتھ پٮ۪ٹھ قٲسِم صٲب پَنُن دَفتر چھُ نِوان کھوٚت بانڈی پورہ یہِ چھُس بہٕ تۄہہِ وَنان بِریٖف کہِ یہِ چھُو تۄہہِ ڈاکومٮ۪نٛٹ سورُے موٗجوٗد اگر تۄہہِ کانٛہہ تہِ چیٖز آسہِ موٗجوٗد بہٕ چھُس پرٛژھُن یہِ تۄہہِ اَمہِ پَتہٕ چھےٚ گژھان کٲم حظ یَتھ منٛز چھُ لیکھِتھ بورڈ نے اِس روز ایک نِش تہٕ کانٛہہ اِنکار کیٛاہ چوٗنٛکہِ بورڈ نے فریٖقین کیٚنٛہہ اِلزامات و جوابی اِلزامات سُنے یہِ حظ بوٗزِو یہِ کیٛاہ چھُ لیکھان بورڈ تُہۍ چھُو نہٕ وَنان نہ حظ تِمو چھُ شوکت صٲب کوٚرمُت بٔری تُہۍ پٔرِو اہن حظ بورڈ نے یعنی کٔمۍ بورڈن شرعی بورڈن اِلزامات و جوابی اِلزامات سُنے اور حالات واقعات کا بغور جایزہ لیا اور پیش کردہ تحریر نامہ جو منسلک کہِ فتوا حاضا ہے فتوا حاضا گوٚو یِم شکایت آمژٕ اراکیٖن بورڈ نے اور علیحدہ نِشستہٕ 6 جوٗن 2005 بروز سوم منعقد کی جس میں مکمل جائزہ و غور و خوض کرنے کے بعد بوز حظ لفظ کیٛاہ چھُ ایک عظیم مقصد اور فریقین کی عزت نفس کا احترام کرتے ہوئے ان تمام شکایات سے صرف نظر کرتے ہوئے تۄہہِ چھو سمجھ یِوان عظیم مقصد فریقین کی عزت نفس حظ ٹھیٖک تمیُک ہسا تھوٚو اسہِ خیال شکایاتو نِش کوٚر اسہِ صرفہِ نظر تِم اَنہِ نہٕ اسہِ ولا تجسس کے تحت صفٲیی کِرتاس پر نہیں لائے گٔے صفٲیی کِرتاس کَتھ چھِ وَنان کاغذ یعنی اَسہِ ہسا اوٚن ولا تجسس یُس قۄران چھُ وَنان سُہ آیے کٔرِم نظرِ تل تھٲیِتھ تہٕ بیٚیہِ جماعتٕکۍ عزت نظرِ تل تھٲیِتھ ہسا أنۍ نہٕ اَسہِ تِم شکایتہٕ منظر عامَس پٮ۪ٹھ کیٚنٛہہ تہٕ مرکز الفتا ول ارشاد بورڈ بحث و تمیٖز کے بعد بے اتفاق راے حزب ذیل فیصلہ صادر کرتا ہے مشور ما چھُ بٔلکہِ کیٛاہ چھُ فٲصلہٕ چھُ دِوان کُس ٲیٖنَس منٛز چھُ لیکھِتھ ییٚلہِ شرعی بورڈ فٲصلہٕ دِی سُہ چھُ کَرُن مِنوان تسلیٖم تہٕ قبوٗل سُہ چھُنہٕ پَتہٕ شُر حظ کَرُن پاس شوکت صٲب چھُ دَپان نہ حظ مےٚ چھُ یہِ کَرناوُن گۄڈٕ شُرہَس منٛز پاس بہٕ وَنو تۄہہِ ییٚلہِ جج دِی فٲصلہٕ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ اوس دِوان جج فٲصلہٕ سُہ اوس نہٕ تٔمِس دَپان گۄڈٕ پرٛژھ کَرے بہٕ مَشارت سٕنٛدۍ پاس گوٚو تیٚلہِ تھوٚو اَسہِ مَشاورات شریعت تابیا کَتھ مَشاورتَس نہ مَشاورٕ چھُ تابیا کَتھ شریعتَس شریعی بورڈَن دوٚپ أمِس ژٕ دِ سا اِستِفا موٗجوٗدہ صدرِ جمعیت جِناب شوکت احمد شاہ صاحب رضا کرانہ طور جماعت کے وسیع تر مفاد کے خاطر صدارتی ذمہ دارین سے مُستعفی ہو جایے پٮ۪ٹھ کَنۍ چھُ لیکھِتھ فٲصلہٕ أتھۍ سۭتۍ چھِ أمِس وَنان جماعت کہِ وسیع تر مفاد خٲطرٕ دِ ژٕ پَنُن اِستِفا مےٚ چھا سَمجھ وَن مےٚ چھُ وۄنۍ یہِ چیٖز وَنُن اوکُن گژھنہٕ بہٕ وۄنۍ کیٚنٛہہ یُس یہِ ترٛےٚ سیکنڈَل وۄنۍ أمِس سٲزِ گوٚو یُس یہِ ترٛےٚ سیکنڈَل سٲزِ گوٚو أسۍ چھِ لیکھان حلقے نَوہتا یہِ چھُ حلقے نَوہتا سۭتۍ حظ تعلُق تھاوان یہِ جوان حظ یِم چھِ لیکھان باضٲبطہٕ شرعی بورڈَس شکایت کیٛاہ چھِ لیکھان کہِ نوٚمَن وجوٗہاتَن پٮ۪ٹھ کَر سا ژٕ شوکت صٲبٕنۍ کاغذ تَتھ منٛز چھُ اَکھ بوٚڑ چیٖز کہِ یُس ہسا بدنامہِ زمانہ پرٛٮ۪س سیکنڈَل چھُ یُس زَن شوکت صٲبَن پانہٕ اعتراف چھُ کوٚرمُت تَتھ بُنیادَس پٮ۪ٹھ کَر سا ژٕ بیٚیہِ چھِ یَتھ منٛز واریاہ چیٖز لیکھِتھ یہِ وَننہٕ بہٕ کیٚنٛہہ حالَس ووٚن مےٚ اَکھ چیٖز چھا ثٲبِت تۄہہِ اَتھ بُنیادَس پٮ۪ٹھ کَر سا ژٕ شوکت صٲبٕنۍ کاغذ رِجیکٹ یِم چھِ کَران کٲم یِم چھِ گژھان أمِس ایس پی صٲبَس نِش ییٚمہِ ایس پی صٲبَن وٕنکٮ۪س ییٚمہِ سۭتۍ ایس پی صٲبُن شوکت صٲب چھُنہٕ تَتہِ چَلان حظ تَتہِ چھُ چَلان ایس پی صٲبُن یہِ چھُ کَران کٲم یہِ چھُ اَنان شوکت صٲبَس ناد دِتھ شوکت صٲب چھُنہ اُمیدوار یہِ ما چھُ اَنُن ناد دِتھ ہے وٕچھ حظ مےٚ حظ چھِ نوٚمو شکایت اَنمٕژ لیکھِتھ شوکت صٲبٕنۍ کاغذ کَر رِجیکٹ سُہ چھُ تُلان فون تہٕ رَلاوان چھُ تٔمِس ایس پی صٲبَس ایس پی صٲب چھُ کَران ییٚمہِ کِس چِیَرمینَس کال اَصری صٲب محمد اِسماعیٖل اَصری حظ
دپان ایس پی صٲب ژٕ یوٗت بہٕ چھُس تۄہہِ ٲدۍ وَنان سلفیت کے خاتمے کے لیے مغرب کی حکمت عمل اَمہِ پَتہٕ چھُس ایس پی صٲب نِوان ییٚمِس ناد دِتھ تٔمِس اصری صٲبَس کیٛاہ چھُس نِوان ناد دِتھ دَپان چھُس ژٕ کَر حظ کٲم ژٕ یہِ حظ یوٗرۍ گوٚو یہِ تور دوٚپنَس کیٛاہ دٔلیٖل دوٚپنَس یہِ حظ چھُ مےٚ ہلکَے نَوَٹھان دوٚپمَس شوکت صٲبٕنۍ کاغذ کَر رِجیکٹ دوٚپمَس کیٛازِ دوٚپمَس تَتھ منٛز چھُ شوکت صٲبَس مُتعلِق واریاہ اِلزامات دِتمٕتۍ تِمن اِلزاماتن بُنیادَس پٮ۪ٹھ کَر تٔمِس گۄڈے کاغذ رِجیکٹ ایس پی صٲب اوسُس دوٚپنَس نہ اس کے کاغذ آپ برقرار غلام نبی پَرے کے بھی رکھو کسی کے کاغذ رِجیکٹ مت کرو اس کے رکھو برقرار ردی کی ٹوکری میں ڈالو یہ شِکایت اَمہِ پَتہٕ چھِ یِوان شِکایت ڈالنہٕ کَتھ منٛز ردی کی ٹوکری منٛز تہٕ شوکت صٲبُن چھُ یِوان کاغذ سِٹینٛڈ تھاونہٕ اَمہِ پَتہٕ چھُ گژھان اٮ۪لٮ۪کشَن کیٛاہ چھُ گژھان اٮ۪لٮ۪کشَن وارٕ کٔرۍ دۄہ أسۍ کوتاہ چھِ بۄن وَسان مےٚ چھُنہٕ دِل یَژھان بہٕ کَرٕ اٮ۪لٮ۪کشَنَس منٛز میون ذات کیٛازِ بہٕ ہاو تۄہہِ کاغذ اَکھ آرجِنَل کاپی ہاو بہٕ تۄہہِ اَمِچ یہِ چھِ آرجِنَل کاپی یہِ چھُ اصری صٲبُن دَسخت یہِ چھِ حظ فوٹو سٹیٹ کِنہٕ آرجِنَل کاپی یہِ چھِ مۄہر اِنتِخٲبی بوڈٕچ کیٛاہ حظ بہٕ چھُس لیکھان یَتھ منٛز محترم چیرمین صاحب اِنتِخابی بوڑ باپتھ سال 2007 یُس نہ میون ناو اوس آمُت بہٕ چھُس کران پَنٕنۍ صفٲیی تۄہہِ برونٛہہ کَنۍ مےٚ کیٛاہ کوٚر ایز اکھ مدنی عالِم بہٕ گوٚژھ نہٕ کُنہِ جایہِ مُجرِم بَنُن رۄبہٕ سٕنٛدِس دربارَس اَندَر مُستعدی کیٛازِ یہِ دُنیا چھُ عارضی بہٕ وَنو تۄہہِ اَکھ کَتھ تُہۍ دٔپِو وۄنۍ یہِ کیٛاہ حظ دٔلیٖل چھےٚ یوقُب صٲب بٹ صٲب نِہانی صٲب رمضان صٲب وغیرہ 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 بہٕ چھُسو وَنان تۄہہِ مےٚ ووٚن اَکہِ دۄہ اِنسان أمِس شوکت صٲبَس تہِ مےٚ ووٚن اَکہِ دۄہ بیٚیِس تہِ مےٚ سُہ یارٕ ژٕ چھُ کَران بٹ صٲبٕنۍ کَتھ یوقُب صٲب بہٕ نہ چھُس نہٕ بٹ صٲب بہٕ چھُس عبدُل مجیٖد ژٕ کَر مےٚ سۭتۍ کَتھ میون ناو چھُ یِوان صدارتی اٮ۪لٮ۪کشَنَس منٛز اَکھ ناو یِتھ پٲٹھۍ شوکت صٲبُن ناو چھُ یِتھ پٲٹھۍ چھُ میون ناو تہِ صدارتی اٮ۪لٮ۪کشَن بہٕ تہِ ہٮ۪کہٕ کھڑا تھٲیِتھ پَنٕنۍ بہٕ چھُس لیکھان مُستعدی خدمت چیرمین صاحب اِنتِخابی بوڑ جمعہ تحریٖری جموں کشمیٖر بربر شاہ سرینگر مُستعدی خدمت ہُنٛد آپ کی جانب سے ایک عدد مراسلہ موصول ہوا جس میں تحریر ہے کہ میرا نام جمعیت کے عہدے صدارت کے لیے پیش ہوا ہے اس ضمن میں عرض برداز ہوں کہ چونکہ جمعیت تحریری جموں کشمیر کا نظام شورائی ہے اور صدارتی انتخاب کے لیے مجلس شورا کی تشکیل بنیاد فراہم کرتی ہے اتھ سے بناوان صدرس کس مجلس شورا لیکن بدقسمتی سے مجلس شورا کی تشکیل میں شرعی اور آئینی تقاضوں کو ہی نظر انداز کیا گیا ہے اتھ منٛز چھِ شرعی تہٕ ٲینی تقاضہٕ آمٕتۍ نظر انداز کرنہٕ لہذا ناچیٖز اس انتخاب سے اپنا نام واپس لے رہا ہے مےٚ چھُنہٕ مےٚ ووٚنمُت بہٕ ہسا چھُس نِوان اَمہِ موٗجوٗب مےٚ چھُ یَتھ منٛز لیوٚکھمُت وجہ کیٛاہ چھُ نِوان کاغذ چِنانچہِ یُس ہسا اَتھ منٛز مجلِس شورا چھُ یِم سا چھُنہٕ آمُت ٲیٖنہٕ تہٕ شرح مُطابِق بَناونہٕ کیٛازِ بہٕ وَنہٕ تۄہہِ ییٚلہِ اَسہِ تِم 7 نفر بَنٲے نا دۄیو گرُپو یِم ہسا بَناوَن تِم 7 نفر تہِ أمی ایس پی صٲبَن گرٕ ناد دِتھ کیٛاہ نِن ناد دِتھ دوٚپنَس تُہۍ بَنٲیِو میٲنِس گرَس منٛز مجلِس شورا کیٛاہ بَنٲیِو مجلِس منٛز تٔمۍ سٕنٛدسٕے گرَس منٛز چھُ مجلِس شورا جمعیت احلیتی جموں کشمیٖرُک بَنان سلفیت کے خاتمے کے لیے مغرب کی حکمت عمل یہِ چھُس بہٕ کُنہِ جایہِ منٛدچھان وَنان یہِ چھُس بہٕ تۄہہِ پَنٕنۍ بٲے ییٚتٮ۪تھ تۄہہِ چھُسو بہٕ وَنان جمعیت احلیتی جموں کشمیٖرُک مجلِس شورا چھُ بَنیومُت کَتہِ ایس پی صٲبنہِ سٕنٛدِس گرَس منٛز یہِ چھُنہٕ بَنیومُت بربشیٖنِس دفترَس منٛز کیٚنٛہہ یہِ کَتہِ چھُ بَنیومُت ایس پی صٲب چھُس وَنان ہُہ نفر چھُ تھاوُن شوراہَس منٛز یہِ چھُنہٕ تھاوُن کِہیٖنۍ یہِ چھُنہٕ تھاوُن کِہیٖنۍ میٖرِس پٮ۪ٹھ چھےٚ گٔمٕژ لَڑٲے ہُم چھِ آمٕتۍ نہ حظ مجیٖد صٲب چھُنہٕ تھاوُن مجلِس شوراہَس منٛز کِہیٖنۍ پَتہٕ چھِ ہُم سٲنۍ ترٛےٚ نفر تہِ ٲسۍ نا تِمو چھِ دوٚپمُت نہ حظ تُہۍ ؤنِو مجیٖد صٲبَس کُس اِلزام چھُ پَتہٕ چھُس بہٕ زَبردٔستی تَتھ منٛز تھوٚومُت یِم چھِ ہَتھ ڈۄڑ ہَتھ نفر یِم کٔژ چھِ ہَتھ ڈۄڑ ہَتھ نفر 450 چھِنا 300 کوٚت گژھان 300 چھا ہوکُن وازنہِ شہر خٲطرٕ آو بَناونہٕ اَمہِ پَتہٕ چھِ گژھان کٲم حظ مےٚ چھُ باضٲبطہٕ یَتھ چھِ لیکھِتھ حظ لیوٚکھمُت أمۍ اَصٕل حاضا وصوٗل وصوٗل پایا یعنی ییٚمِچ کاپی چھِ تٔمۍ رٔٹمٕژ اِنتِخٲبی بوڑن اَمہِ پَتہٕ چھِ أمۍ سٕنٛدۍ کاغذ گژھان رِجیکٹ اَمہِ پَتہٕ چھُس بَنان یہِ حظ یہِ وارٕ کٔرۍزیو بوڑ اَمہِ پَتہٕ چھُنہ وۄنۍ اٮ۪لٮ۪کشَن اٮ۪لٮ۪کشَنُک دۄہ چھُس نہٕ بہٕ مَناوان اور گژھُن تۄہہِ چھُ شاید وَنیو حظ تۄہہِ اَمہِ پَتہٕ چھُ اٮ۪لٮ۪کشَن گژھان اٮ۪لٮ۪کشَنُک دۄہ چھُس نہٕ بہٕ مَناوان اور گژھُن حظ مےٚ کُن تھٲیزیو تۄہہِ تھوڑا ذہن حظ یِمَن تۄہہِ یَتھ تہِ آسہِ بہٕ چھُس کَران کٲم یِمَن مےٚ چھِ پَنٕنۍ کیٚنٛہہ دوس دَپان چھِ مولوی صٲب وۄنۍ حظ یہِ حظ مُصیٖبت یُن اوس یَتھ جماعتَس سُہ آو وۄنۍ حظ کَرو أسۍ کٲم وۄنۍ آسو توتہِ اَندَر اَژان پَر حظ کٔرۍزیو گورٕ بہٕ واتناو وۄنۍ مین پویِنٛٹَس پٮ۪ٹھ اَمہِ پَتہٕ کُس تاوَن تُہۍ یَتھ جماعتَس وۄنۍ حظ کَرو أسۍ کٲم وۄنۍ آسو توتہِ أنٛدرٕ کَنی پٔژھ کَتھ وَنان شوٗراہَس منٛز روزو مَشاورتَس منٛز روزو وۄنۍ تہٕ وۄنۍ شوکت صٲبٕے بَنہِ تہٕ اَمہِ سۭتۍ لٲجی ژےٚ اَندَر اَژنَس موقعہٕ کیٛازِ اگر نہٕ ژٕ آز یہِ اور ووٹ ترٛاونہِ شوکت صٲب تھایی نہٕ پَگاہ کُنے دَپہِ ہے یہِ چھُنہٕ آمُت أمۍ سٕنٛدِس اٮ۪لٮ۪کشَنَس منٛز کٔرمٕژ شِرکَتھٕے مےٚ ہے یہِ حظ چھُ گۄناہ بہٕ چھُس سَمجھان اور گژھُن وٕنۍکٮ۪س دوٚپُن مولوی صٲب اَندَر اَژنہٕ خٲطرٕ کَر یہِ گۄناہ
یہ مے ونان یہ امیک یہ تہن یہ تمس ناؤ غلام نبی وانی صاحب نا واٹا وغیرہ یہ بڑے بزرگ ان استاد کی نظر وچان یہ دان مول صاحب تو کر یہ جماعت کے مفاد خاطر یہ گنا آج یہ اور کی شوکت صاحب وی ٹھیک یہ آو تاکہ روزو ام سر اندر اچھنس لائق تاکہ اندر کن آپ ونان ہے یہ غلط یہ غلط یہ جماعت درخواست وی کر مے بہس شوکت صاحب مے ہٹس پہ تھوان اتھ وغیرہ ہو یہ اتنا ہاں باقی نا وغیرہ ہے مے چون محبت مے ٹوٹ وغیرہ بہرحال چھو مے گھرس مجھے کھنمت کھین ام پہ بنو شوکت صاحب کور نا مے یہ گناہ تم بوز بہ اس ام پہ شوکت صاحب کر بنا صدر صدر تو پہ یہ وہ بنس محسوس دان گھن کی وس الگ تو سر سمجھ یہ الیکشن گھن الیکشن پہ یہ آج بنو صدر یہ ازی صدارت ام پہ گوڈنک اجلاس گھنٹہ نلہورا خبر تم بہت نلہورا گوڈنک اجلاس گھنٹہ مے کور تقریر کتنے نلہورا بلکہ درو تک مشتاق احمد ویری صاحب مقبول صاحب تھی بہت دس آئے مقبول صاحب یہ کم سند صدارت اس یہ نئے سر ونکنک الیکشن زینت گھان بہت کر شرکت بلکہ اتنا نیران تقریر کرت دعوت سری نگر اکس جائیں محمد صبح پریس سند گھر خاندر دعوت کرم جاؤ شوکت صوبس وغیرہ تھی تو پہ اور واتان مشتاق ویری صاحب نیران اتنا مے سر کتنے نلہور یہ دان ہے مے نکاح پڑھ کتنے یہ سنگم سنگم اپ اندر اتنا نلہورا دن مے پڑھ اتنا نکاح کتنے اتنا دجبہ دس پرواہ مجھے سری نگر وسن بہت سنگم پہ کھسان یور تراؤن خطر گوڑ مے گاڑی پن بہت گاڑی مجھ مے گاڑی تو بہت ترا سو گوڑ گاڑی کتنے سنگم ترون دج گاڑی اتنے کرم کھت امس سی ہم بیاکھ چیز تک اتنے امس سر کھانا تو وسان چھس واپس کتنا وسان واپس سری نگر یہ تروم مشتاق ویری صاحب اتنے اتنے چھس امس کی چیز ونان کران کت پہ کس تمس اخ ثبوت اخ ہاں امہ پہ دس وی شوکت صبح خیانت بیاکھ ثبوت یہ کران ات پہ دن مول صاحب یہ گھس نا گھن یہ کس ونان یہ ونان مشتاق ویری صاحب دن ہے یہ گھس نا گھن یہ پت پہ خیانت کس ونان مے بلکہ چھس بہ تم ام بروٹ ام پہ دن دن یور آمت گاڑی چھ پانچ ہاتھن تیل ترومت واریاہ شمس کور چھ دانومت پروگرام ویر چھ دانومت پروگرام دن دن روز بہت یہ حالانکہ بہ زان گھر نبر روز ویر صاحب موجود روزس بہت سہ تھی عزت کر بہت عزت کر پری پور اجلاس پری پور اجلاس دس مے کر کس فون ویری صاحب دن ہے مے باسان چون جماعت وچن بیس دور روزان یہ مے دلس اندر زبردست کھلس مے سمکھ مے دس مے اگر مجبوری آم سات ثے ونک یتس ثے مے ونک بس سمکھ تمس چھس بہ ونان مشتاق ویری صاحبس ام پہ چھ مے مشتاق ویری صاحب دان تیل سمکھ حس مے فلان دہ بٹمانہ بٹمانہ کس حلقس دفترس پہ مے دس ادھ عش کر دس کر دس ساڑھے ٹور بجے مس ووت صبح بہت ساڑھے ٹور پیاران مس کت فونس پہ رابطہ دن بہت زمینس پہ مس کت کال لگے دن یہ لگے اوڑ گھنٹہ کھنڈ بہت پیاران ہے ون لگے بیس اوڑ گھنٹہ بہت پیاران رات سن نمن بجن تین کتن بجن تین آپ اس سے پوچھ لے ابھی اس سے پوچھ لے نمن بجن تین رات سن اتو گواہ تھی تو پلیز مجید صاحب سن سے بٹمانہ کتن بجن تین پیار نمن بجن تین بیس پہ تی ون مے سمت صاحب مے ٹینشن کر دور کہ تیز جماعت نش بی دور مس سمت صاحب بیان تھی کتن ام پہ چھس بہ نمن بجن تین پیاران یہ دان بن آسانی کھین پہ چھس بہ بوزان امس مے شوکت صاحب دتمت یہ شوکت صاحب دتمت مے آج یور ترن یور یون مشتاق ویری صاحب مے صبح دانوان دمکی محمد رمضان صاحب ات گواہ محمد رمضان صاحب گنگ بوب یہ نائب صدر جمعیت اہل حدیث حلقے بٹمانہ حلقے بٹمانہ یہ نائب صدر ڈائریکٹ چھ مے کر مشتاق ویری صاحب فون کی بلکہ مے محمد رمضان گنگ بوب سب زبردست رابطہ امس تہ پتہ امس کس زیادہ گہرے دوس کمس مشتاق گور مے کر اعجاز احمد شاہ صاحب فون یہ مے زبردست دوس کس اعجاز احمد شاہ کھرمک اس سی لجبار کیاز امس سی مے واریاہ کی کورمت بہت کیا مے ماتحت فیکٹری اس نا یہ آفس کلرک بہت تیز یہ امس مے واریاہ ٹائم گزورمت گھریلو تعلقات امس امس پتہ شبیر صبس یہ مے کر رات پہ تقریباً اٹھ دہ فون کس کس تم کھس لجبار کہین تہ کم تعین شرو تک لفظ یہ کران استعمال کیا مے کم تعین شرو پرسمت مے سک ٹوٹ مے سک کتنا چانس ایسس مز گھن خلل واتن یہ شرین ہندس فنس پہ کھسو تو یہ چور یہ کس مے ون بہت رات شام نا رات دہ بجے رات دہ بجے مے کر اعجاز صاحب فون ثقل کس اور شرین ہندس فنس پہ
بہ چھس میٲنۍ کتھ سمجھ یوان بہ وتھس مےٚ چھا بہٕ چھس اکھ عالم اگر میٲنۍ بدنٲمی کُنہِ جایہِ آسہِ گژھان کہِ مےٚ چھِ کٔرمٕتۍ ماہدس پٮ۪ٹھ دستخط مےٚ چھُ حق واتان اگر مےٚ شُر تہِ ونہِ شُرِس تہِ ہاوان یہِ مےٚ مجید صٲب یتھ پٮ۪ٹھ حظ سون دستخط ژٕ کیازِ حظ اتھ الگ ژےٚ شوکت صٲب سُنٛد صدر مونمُت آز کیازِ حظ الگ دوٚپمَس مےٚ چھنہ صفٲیی کرٕنۍ مےٚ چھنہ صفٲیی ہُنٛد حق دوٚپمَس مےٚ کسی بچے کو سڑک پر اگر مےٚ وٕچھے پوچھے گا مےٚ وا اپنی صفٲیی پیش کروں گا ہے ژٕ مہٕ حظ کھژ اور وغیرہ صبح چھُم کران بیٚیہِ ہے ژےٚ بنوتھ حظ اوس پروگرام دوٚپمَس یارٕ بہٕ کھسہٕ دوٚپُن نہ حظ بہٕ چھُس دپان چٲنِس ایسس گوٚژھ نہٕ نۄقصان واتُن امہِ پتہٕ چھُ گژھان منٛزٕ اوٚڑ گٲنٛٹہٕ مےٚ چھُ محمد رمضان ڈار چھُ أمِس ناو گنٛگہٕ بُک چھُ روزان گنٛگہٕ بُک چھُ بٹمانس سۭتۍ حظ اتھ حلقس یہِ چھُ مےٚ کران فون دوٚپُن مےٚ حظ ووٚن مُشتاق احمد ویری صٲب اگر مجید صٲب اور کھوٚت ویج بیور اتھ پھٕٹراوہوس گٲڑۍ بیٚیہِ دِمہوس ٹوب مےٚ چھا سمجھ یِوان یہِ کُس چھُ مےٚ وَنان ڈایریکٹ نہٕ کیٚنٛہہ یہِ چھُ وَنان ہُمِس تہٕ وَنان حظ أمِس دوٚپُن بہٕ حظ چھُس دَپان وۄنۍ حظ کٔرۍ زِ احتِیاط مےٚ دوٚپ ہے مےٚ حظ چھُ بَنومُت مےٚ حظ چھُ اللہ تعالیٰ سُنٛد شُکُر پَنُن اکھ تہٕ بہرحال مےٚ چھِنہٕ دوس زٕ حظ یہِ چھُ مےٚ دوس حظ أمِس کوٚر مےٚ فون دوٚپ مےٚ چھُ اِسلام آباد گژھُن کیازِ تہٕ دوٚپُن یِتھ پٲٹھۍ أمۍ یہِ اوس واریاہ دوٗرِ مےٚ گوٚو تَوَے حظ لیٹ نَتہٕ آسہٕ ہا بہٕ اَکے بَجہِ یور ووتمُت أمۍ دوٚپ دوٚپُن بہٕ نہٕ حظ دِمَے نہٕ کُنُے زوٚن کھسنہٕ کیٚنٛہہ بیٚیہِ چھِ مےٚ گٲڑۍ حظ پَنٕنۍ تھوڑا نٔو پَہمَتھ دوٚپُن بیٚیہِ نہٕ حظ دِمَے نہٕ بہٕ پَنٕنہِ گاڑِ منٛز کھسنہٕ کِہیٖنۍ أنِتھ پَنٕنۍ گٲڑۍ سُہ چھےٚ پرٛٲنی پَہمَتھ دوٚپُن أسۍ حظ کھسو پرٛانہِ گاڑِ منٛز تۄہہِ چھا میٛٲنۍ کَتھ سَمجھ یِوان بہٕ کھوٚتُس پرٛانہِ گاڑِ منٛز یور پَنٕنۍ گٲڑۍ چھےٚ مےٚ تھٲومٕژ نَوگامہٕ سۄ چھےٚ مےٚ اَڑوُہ تام أنۍمٕژ سۄ چھےٚ مےٚ کَتہِ تھٲومٕژ نَوگامَس تَتہِ پٮ۪ٹھ آس بہٕ ییٚمۍ سٕنٛز گاڑِ منٛز تٔمۍ دوٚپ دوٚپُن بہٕ حظ کھسَے سۭتۍ یہِ چھُ آمُت مُشتاق احمد ویری صٲبنہِ آز صُبحٲے 10 بجے آز صُبحٲے 10 بجے آو مےٚ کہِ اکھ ہسا دِمہوس ٹوب اَسہِ ہسا چھُ اکھ ٹیٖم بَنومُت اَسہِ چھُ اکھ ٹیٖم بَنومُت ییٚتہِ ییٚتہِ اَسہِ یِم یِن تَتہِ تَتہِ دِمو أسۍ تِمن شلق تہٕ اَسہِ ہسا چھُ یہِ ٹیٖم بَنومُت مجید صٲبَس دٔپۍ زِ تور نہٕ کھسُن کیٚنٛہہ تہٕ اکھ پھٕٹراوو أسۍ گٲڑۍ بیٚیہِ دِمو أسۍ شلق بہرحال مےٚ چھُ اللہ تعالیٰ پٮ۪ٹھ بروسہٕ بہٕ کھوٚتُس غرض چھُ مےٚ وَننُک یہِ چیٖز کہِ اَمہِ پَتہٕ چھُس بہٕ یِم سٲری چیٖز کران اَمہِ پَتہٕ حظ چھُ وۄنۍ شوکت صٲب صدر بَنان بہٕ چھُس یہِ گۄناہ تہِ کران اَژان چھُس بہٕ اور وۄنۍ آسو أسۍ أنٛدرٕ کَنے توتہِ یِتھ پٲٹھۍ مُشتاق ویری صٲب تھوٚمُت 2005 منٛز جمعیتَس منٛز بہٕ زانن نہٕ یہِ اوترٕ تام کیٚنٛہہ بہٕ زانن یہِ 2006 پٮ۪ٹھ ذٔریعہٕ تَمہِ پٮ۪ٹھ برونٛہہ زانن نہٕ بہٕ یہِ بٔلکہِ ییٚمہِ ساتہٕ مےٚ اِستِفا تہِ دیُت جمعیت منٛز تَمہِ ساتہٕ تہِ زانن نہٕ بہٕ مُشتاق ویری صٲب کیٚنٛہہ بٔلکہِ پَرُس تہِ گوٚو مےٚ شوق حظ ناو اوسُم 2-3 ؤری برونٛٹھ بوٗزمُت پَتہٕ اوس مےٚ شوق ہے بہٕ تہِ وٕچھان یہِ ویری صٲب کُس چھُ پَتہٕ اوس بَٹمان اَکہِ دۄہ اِجلاسَس تٔتی دوٚپُکھ مےٚ یہِ حظ چھُ ویری صٲب یہِ چھُ مےٚ پَرسہٕ پٮ۪ٹھ وٕچھمُت یا تیرسہِ پٮ۪ٹھ یَنہٕ پٮ۪ٹھ یہِ اہن حظ آ تَتے پٮ۪ٹھ سُہ چھُ مےٚ أمۍ سُنٛد گۄڈنیُک مُلاقات تَمہِ برونٛٹھ زانہٕ ہا نہٕ بہٕ یہِ کِہیٖنۍ تَمہِ پَتہٕ چھِ مےٚ گژھان کٲم حظ اَمہِ پَتہٕ وَنہٕ بہٕ تۄہہِ یُتھُے وۄنۍ شوکت صٲب صدر چھُ وَنان صدر بٔنِتھ چھُ بَنٲیِو مَشاورت کیٛاہ چھُ بَناوان مَشاورت مَشاورتَس منٛز گوٚژھ نہٕ بہٕ آسُن بہٕ یہِ چھُ مَشاورتَس منٛز یہِ مِمبرٕے تھاوان کیٛاہ چھُنہٕ تھاوان بہٕ چھُس یِمَن پنٛنٮ۪ن دوستَن وَنان وٕچھ تۄہہِ ہا تۄہہِ اوسوُ نہ شوق تۄہہِ کَرنایوس بہٕ گۄناہ وۄنۍ آسَکھ ژٕ توتہِ أنٛدرٕ کَنہِ ایز مِمبر ییٚتٮ۪تھ اَکھ ڈرٛیوَر آسہِ اَکھ شرٲبۍ آسہِ اَکھ کَبٲڈۍ آسہِ اَکھ بٮ۪نٛکَس منٛز مُلٲزِم آسہِ سُہ آسہِ جمعیتَس منٛز مَشاورتَس مِمبر تَتٮ۪تھ چھُ یہِ نہ مُجِد صٲب مےٚ ما چھُ عہدٕ ضوٚرَتھ کیٛازِ بہٕ آسہٕ ہا توتہِ أنٛدرٕ کَنہِ وَنان شوکت صٲبَس یہِ حظ گژھِ جان یہِ حظ گژھِ أمۍ کوٚرُس بہٕ کَمہِ منٛز أمۍ تھوٚوُس نہٕ بہٕ مَشاورتَس سۭتۍ مِمبر تہِ کِہیٖنۍ اَمہِ پَتہٕ وَنہٕ بہٕ تۄہہِ یُس ماہد گوٚمُت چھُ ماہد کٔمۍ پھٕٹروو ماہد چھُنا دُترفان گژھان اَتھ چھُنا دَسکَت شوکت صٲبُن تہِ تہٕ میون تہِ یَتھ منٛز چھُ لیکھِتھ جُملہ مُقدِمات واپَس لیے جایَن گی کیٛاہ چھُ اَتہِ کیٛاہ چھُ اِتحاد گوٚو یِم آسان مُقدِم چھِ یِم گژھن جُملہ چھُ یَتھ لیکھِتھ وٕچھ حظ ٲخری خطر فار حظ جُملہ مُقدِمات چھِ حظ یِم آسان مُقدِم چھِ یِم نِن واپَس شوکت صٲبَن چھُ مےٚ کوٚرمُت مُقدِمہٕ 2003-04 منٛز 2003 یہِ چھُنہٕ میون مُقدِم نِوان واپَس کِہیٖنۍ یہِ چھُ مےٚ لیبَر کوٹَس منٛز وٕنہِ تہِ چَلان بٔلکہِ چھِ اَمہِ پَتہٕ یِم زیادٕ کیٛاہ گژھان ایٚکٕسٹرٛیٖمَس پٮ۪ٹھ چھِ گژھان یِم چھِ یِوان وۄنۍ یِمَن چھِنہ یِمَن ما اَسہِ اوٚتانۍ کاغذ کِہیٖنۍ یِمَن چھِ اَسہِ ہُم کاغذ کٔرمٕتۍ سٲری حوالہٕ کیٛازِ اَسہِ اوس یَتھ منٛز لیکھِتھ یُس ہَسا پَرے پورٕچ مَنکوٗلا غیر مَنکوٗلا چھےٚ یہِ گژھِ حوالہٕ وۄنۍ کَتھ اَتہِ ٲس گٲڑۍ اَسہِ ہیٚژمٕژ کیٛاہ ٲس ہیٚژمٕژ اَسہِ یِمَن ہیٚژ نہٕ وٕنیُک تامَتھ گٲڑۍ نٔو أنِتھ کیٚنٛہہ تَتھ چھِ سۄے گٲڑۍ یۄس پرٛوفیسَر محمد رمضان نہِ وقتہٕ اَسہِ ٲس ہیٚژمٕژ یِمَن دۄن ؤرۍ یَن گٲڑۍ کَتہِ ہرے پوٗرا ؤرسا گٲڑۍ سُہ اوس تَتھ اوس اَسہِ ڈرٛیوَر تھوٚومُت کیٚنٛہہ سُہ اوس بٔلۍ چَلاوان پانَے بہٕ اوسُس دَپان یُس أسۍ ڈرٛیورَس دِمو تَنخواہ اَسہِ چھُ کُنہِ جایہِ گژھُن بہٕ چَلاوان بَس یور تہِ واریاہ پھِرِ بہٕ اوسُس پانَے چَلاوان حظ گٲڑۍ سۄ کٔر اَسہِ حوالہٕ سۄ کَتہِ چھِ آز بربر شیٖنِس گِراجَس منٛز بربر شیٖنیُک یُس سٲرٕے پرٛاپَرٹی لاینا تہِ لایہِ پَرے پوریُک اَکھ کوٗن سۄ چھِ اَیَرپوٹ روڈَس پٮ۪ٹھ پرٛاپَرٹی تَتھ سُہ چھُ 10 کَنال زٔمیٖن لایہِ حظ کِنہٕ کِہیٖنۍ سُہ اَساس کوٚر اَسہِ تَتہِ کُس آسان وٕنکیٚس تَتہِ چھُس باسان تَتہِ چھا غلام نبی پَرِ آسان
تتہ آخری صاحب آسان تتہ کس آسان ونکس گو تہ چھ یم مز میلان کہ اس سوری منقولا غیر منقولا سوری کورمت حوالہ کتھ بربر شاہس ام پتہ گژھان کام ام پتہ چھ یوان یم مے خلاف شہادت دنہ کورٹس مز شہادت کیا چھ دیوان تتہ شہادت چھ یون محی الدین احمد دیوان یہ سب تک وچمت فون سو یوتہ ریش کر پتہ تمس پرسان وکیل سے کزر سے وان دوان ٹھیک مے چھ ستھ ویری وان تو زوٹ ریش کر جوائنٹ سیکٹری ستھ ویری وان سزا نہ نہ یہ انز زانن بول در مجید وانا دمس کیا چھ یہ نہ سے پارے پوری کرمت لاش بود رپی جمع ساکن چھ پشا سمجھ وان اینا چھ یہ کار چھ بنائی اوتر اس نے سکول مت حوالہ پس تمس وار سوال کران بیاف عبدالرزاق خان حض وٹمان امس بہت سوال کر دس اہن تھی یا گاڑی مجھے یہ اڑ گاڑی مز آمن مے خلاف مقدمہ کت گاڑی مس اچھا حوالہ مے دس اہس اہن ون مون مے سہ نس نو مے کورمت جمع سہ کورمت جمع ٹارٹس پری پور تک قزم صاحب تک ناظم مالیات شوکت صبن مامتر بوئے شفاعت احمد سہ ونکس سائز سی مالیات اس سی رسید بک حوالہ کس یہ نش ما واتہ رسید بک کس رسید بک مالیات شفاعت صبن بیس سہ رسید بک اس اچھا حوالہ کیا اس نا ماہدس اندر لکھت تھی کرو سا سورے یہ پراپرٹی حوالہ اچھے رسید بک تہ حوالہ کرمت اچھے کیٹلہ تہ حوالہ کرم اچھے کرسی تہ حوالہ کرم اچھے سورے حوالہ کورمت یہ سی کر اس خلاف استعمال کت کورٹس مجھے یہ گو رسید بک وچھ یہ کت پہ بس تمہن ونان ولہ نا واتن تہ تو افسوس تہ گوم بس تمس ونان امس عبدالرزاق خان چھ گواہ یہ کلرک تم سی ٹینشن خبر کتہ نیوان وی تھوت اتنی کلرک الکل سختی اندر تمس ون مے ستھ وری لکھنو تھی وانس گڑ شہادت دن چھ وانس مے تھی ستھ وری وانس کیا چھ شوکت صبن خاطر کر پن اثرت ضائع کتنے بہت ججس برہ کر ووم مے دس یت گاڑی مزہ مقدمہ لاٹنی آمت مے خلاف یہ آمت پودی تھی گاڑی مز اہن اس حوالہ کرم مے دس مون مون یہ روپی چھ کرم سارے پور جمع کی کرم مجید تم کر جمع مگر اس سو پراپرٹی تہ حوالہ کرم یہ گاڑی چھ دن میتھی کرتا حوالہ کس مے ونان مے دس یل نا یہ خبر یہ دہل گاشت پہ نون آفتاب یہ گاڑی اہس دمت یہ ونکس بربر شین کس قبضس مز یل نا یہ پتہ یہ اہس حوالہ کرم کی یہ کت ہے پتہ مے کرم روپیے جمع کت پڑے پورے ونکس تھی مین کردار کشی اہن دس دے معاف تک ون کس ٹٹان ون یہ کس پھران اہن ثہ ون حس مے ام پہ لکھان ات لکھت من یہ کیا لکھت یہ کیا وچو جمع تعلیم جموں کشمیر کی نئی قاعدہ تشکیل پانے کے فوراً بعد حوالہ کیا جائے گا یہ لکھت نو قیادت بن مگر اس پیارے تک تھی کہین اچھ کر برو ہم نے الیکشن سے پہلے محاذ لکھا یہ الیکشن گھر نو صدر بنے پہ شوکت بس بدل بنے یہ کر دو تک اساس کت حوالہ مگر اس کر حوالہ کور اس دسا ون الیکشن ون تو گو محاد اس کور الیکشن بروٹی حوالہ بیس لکھت بہ ون منقولا غیر منقولا وسن جمع تعداد جموں ورکنگ آفس پری پورہ کے پاس جو جائیداد بصورت نقدی جنس منقولا غیر منقولا تھی تر فکر منقولا غیر منقولا کیا گو انسان اگر تک کم ملازم سہ منقولا غیر منقولا گو وہ گو نقد ام پہ منقولا غیر منقولا موجود ہے اس کو وہ محترم عبدالعزیز غوثی صاحب المدنی چیئرمین شورا تکمیلی کمیٹی کے حوالہ کریں گے اور محترم عبدالعزیز غوثی صاحب المدنی یہ جائیداد بصورت نقدی جنس منقولا غیر منقولا الیکشن کے بعد مرکزی جمعیت کے حوالہ کریں گے مگر حوالہ کر چکا بفور الیکشن یت لکھت منقولا غیر منقولا پری پور چھ بہت یت مجھ منقولا غیر منقولا اگر تھی ورنہ نا ثاق نا ات من کھین کر دلی ام پہ چھ شوکت صبس ون پیاران کھین الیکشن پہ گا شی رٹھ رت دہ رت بہ شوکت صبس تمام پروگرام مز شرکت مے لورا چھ گا بیرو چھ گا مے لسٹ تھومت پنہ اتھ سی لکھت تو شوکت صبنس وننس پہ کتان پروگرام مز گوس بہ شامل تمس ونس پہ ام پہ چھ پیاران کہ شوکت صب کر مے آڈر سہ گا الکل صاحب کھیل بہ کم چھ نمت پری پور
کیسے چلا وان سے چاہے آئینی اوس یا کرے وان کرنے بتا سے کاس کیا کاس کیا پچھس میں وان مان با تو ہندی شاف کا صاحب نے مان با ارے پوروز گھر آئینی بوس مان اس وتا آئینی وان مان با شاف کا صاحب نے کیا اوس کرے مطلب سو سایت گھر آئینی کس مگر سو کاس پر وایس حوال بربر شاہ ام پتہ سو چاہے آئینی اوس یا گھر آئینی اوس ام پتہ چھس با شاف کا صاحب اس پیاران شاف کا صاحب دیکھنا وان اس وقت پہرے پور سہ وات سہ وی بی کت پنس پنہ جائے آج گھان آج زری گھان وی اگست تام یہ دون ورین تھی شوکت صاحب گوارا کران یہ دپ امس گھس کت امس سب اوتر اپریل زا نو مز کر ڈائریکٹ کت بہت ونکس جمع تحریر اس مرکزی مسجد گو کدل کھت یت اہمیت سہ گو بٹ مال تک چھس بہت دان کھت تمو کر سارے دوپ ہے مول صاحب اہم بڑے دقت گھان تمو وون شوکت صاحب لوک تم امس وقت یہ خطو دن تمو دور واپس جواب دس اگر تھی اہس مجبور کرک لکھو صبح اخبار ہمیں جمع کر بربر چاہیے کوئی تعلق نہیں مگر ملک صاحب تروہن امس حقیق کھین یہ گو نا تک ناکام یہ گو تک ناکام ام پہ گھنٹ تمو دے ون یسان خلش گھن روز تمو وونس بہت دس کرو شوکت صاحب سیٹنگ دس ویسے تو پری پور کرو مجھے دس ادا عش کر بوز بہت پری پور یور چھس بہ کن زن اور بٹ مانک پانچ نفر تو بیس شوکت صاحب امہ پہ بہت شوکت صاحبس ونان مجھے شوکت صاحب ٹو ون تس مے ٹے کت کال گئی فادر بنے دن آج گئی مے تقریباً زری ماہد گم زری تمہ سات گم ڈون زری تم سات اپریل زا تو نو مجھے ڈون زری گئی نا مے دس ٹون تس مے یتھے پاٹ مے دس ٹو ون تس مے ٹے کیا شکایت مے متعلق مے کیا گناہ کورمت تک مے پرسان وغیرہ وغیرہ یہ تم دن مے سن کن شکایت تم متعلق ام کر گڈ اڑس گھنٹس مین تعلیم کئی چون ہو امانت دار جماعتس مز کان چون ہو پزی وار نز کان بہت تھکان تہ درد وول نز جماعتس مز تم بڑ تعریف کران نا ابھی مے کیا خطا تیل دن سی اکو جرم سہ پکان سوتل حقس سی بہ کر صاف تمس نا واضح کیا پکان سوتل حقس سی مس اد مون اس دعوا کر تمس گھس نا دلیل آن مے دس تم تز مے یتھے پہ بہ اقرار کرنا مجھے ساؤتل حقس ست پکن شکایت کرتس سی ٹھیک دن مو رکاڈ سی مگر مجھے شیو رتو پہ کتو رتو پہ شیو رتو پہ مے دس بہ مان شیو رتو پہ چھ شکایت کی سہ اکہ وری پہ شکایت بہت بیس شی رت یور دن سر مین کت سمجھ یو ام سات اپریل زا نو اوتر اپریل امس وس بہت یہ ٹیبلس پہ کرسی پہ بہت یور چھس بہت پانچ نفر مجھے شوکت صاحب یہ بہت یہ مون اس یہ اپریل زا نو وی کی زن چھس بہت کار کت اپریل تو زاس اٹھس مز زن چھس بہت یت بہت اپریل زا اٹھس مز تمہ سات مجھے ٹھیک شکایت کہ بہت ساؤتل حقس سی ٹھیک پانے ونان ٹھے گئی شی رت پکان تک سی ٹھیک مین کت سمجھ تو ٹھے مز اس تمہ سات دن تمہ سات اس شکایت نی کہین مجھے تمہ سات کتہ کال اس ٹھیک صدر بنے گمت تمہ سات گمت نو رت تقریبا نو رت تم سات گمت امس مے دس یہ نو رتن کس گناوس مے کورمت یہ نو رتن تہ کورس ٹھیک آڈر ہور گھن کت الکل سرفیا یہ ووت اور ہم پانچ چھ گوا اللہ تعالیٰ سن دل یہ ووت اور دن دم دس مے دن مے نا سوالس جواب کیا سوالس جواب مے دس ہم پانچ نفر وی دول صاحب یہ لگ فرق مے اچھا اچھا تم معافی منگان یہ شوکت صاحب تہ غلطی اس غلطی تو اس پوچھے نی ان نو رتن کہین مے دس بہ گوس اچھا اگر وہ ساؤتل حقس کن پروگرامس مجھے گوس تو بہ کت گھا مے دعوت تبلیغچ جماعتن ست گوس نا بہت کی بہ گوس نا سٹیڈی سرکلس کھین بریلی ست گوس نا بہ کھین مے دعوت کر ساؤتل حق سے اہل حدیث اخ جماعت بیس سو وپرو بنم کی سہ بنم شوکت صاحب یہ لائن سی ون مجھے سہ بنم مے تمہ پتہ مے اس وقت جنرل سیکٹری کا ریکارڈنگ گھان یہ شوکت صاحب نے کمہ لٹ ست آمت بنانے کہ تہ چھو نوجوان تہ اور یور گھو اس روز پان وی تال میل نیو تھی کرو سی ایس سی سطح پہ اس روز پان وی تال میل کی تک من نفر تم ساری مجلس شورہ ممبر یم ساؤتل حقس ست پکان تم کیا مجلس شورک ممبر تو یہ باضابطہ آمت بنانے مگر کاغذی نی شوکت صاحب یم سات بہت جنرل سیکٹری نا کرو تھی اس روز پان وی تال میل یل اس بریلوی سی شوکت صاحب اتحاد ملس یل اس باقین سی تھی پن بھائی ورو کرو اس کیا پانے کنٹراورسی گو یہ چیز یل بہت امس یہ ونان مے دس ادھ مون مے ون ہم وی مے دول صاحب دس ادھ دس مے معافی کیا دس مے
ییٚلہِ تۄہہِ دَپان چھُو اَسے چھِ گٔمٕژ غلطی اَسہِ پرٛژھُے نہٕ ژےٚ یِمَن نَو رٮ۪تَن کِہیٖنۍ یا وٕنیُک تام دۄن دۄن ؤرۍ یَن کِہیٖنۍ مےٚ حظ دِژ مٲفی کٔڑِو حظ مےٚ وٕنی آرڈَر الکُلِس پٮ۪ٹھ بہٕ گژھٕ وٕنی کیٛاہ گژھٕ بہٕ وٕنی شوکت صٲب چھُنہٕ مانٲنی دَپان چھُس نہ یہِ دِیِن سُہ گۄڈٕ لیکھِتھ کیٛاہ دِیِن یہِ دِیِن گۄڈٕ لیکھِتھ مُجے جمیت احدیٖس کے ساتھ کے علاوہ اور کسی کے ساتھ کویی تعلُق نہیں یہِ حظ اَتھ چھِ وَنان اُلٹا چور کوتوال کو جانچے مےٚ چھُ یَتھ منٛز دیُتمُت لیکھِتھ ماہدَے کوٚرمُت چھُ مےٚ دوٚپ شفا صٲب چھِ ژےٚ سۭتۍ پَکان فاروقی صٲب چھِ سۭتۍ پَکان ییٚلہِ نہٕ تِمَن ہیوٚتُکھ لیکھِتھ مےٚ کیٛاہ چھُ دَپان لیکھِتھ تۄہہِ چھِ حظ میٲنۍ کَتھ سَمجھ یِوان مےٚ دوٚپُس ژےٚ چھِ یہِ کَرُن نٮ۪برٕ کَنۍ چھِ یہِ پَتہٕ کَرُن یہِ ایٚکٕسپٕلایِٹ وٕچھ سا مےٚ ہیوٚتا مجیٖد صٲبَس لیکھِتھ اَتھ ژھونُم جماعتَس اَندَر مےٚ دوٚپُس ژٕ چھُکھ مانان غلطی چھےٚ کٔرمٕژ ژےٚ ژےٚ چھُتھ نہٕ مےٚ پرٛژھمُت ژےٚ چھُے دیُن لیکھِتھ بہٕ نہٕ حظ دِمَے نہٕ ژےٚ دُبارٕ دھوکھٕ کہِ ژٕ دِ اورٕ مے لیکھِتھ بہٕ دِمَے لیکھِتھ مےٚ دوٚپُس اگر ژٕ مےٚ دِژ لیکھِتھ یُس ژٕ مےٚ نَوَن رٮ۪تَن دھوکہٕ دیُتُتھ بٔلکہِ ژٕ مےٚ پَگاہ دھوکہٕ دیُتُتھ مےٚ دوٚپُس اَکھ کوٚر مےٚ ژےٚ سۭتۍ ماہدٕ ماہدٕ مانے کیٚنٛہہ یہِ کوٚر نہٕ پَرے پٲٹھۍ اوسُکھ کٕہٕنۍ بہٕ وَنو اوسُکھ سان یہِ کوٚر نہٕ اَصلی آخرٔنی صٲبَن کیٚنٛہہ آخرٔنی صٲب چھُ زیادٕ مشغوٗل کَتھ سۭتۍ اِسلام آبادَس سۭتۍ سرینگرَس سۭتۍ چھُس مین تٔمِس مُقابلہٕ بہٕ ییٚمۍ ییٚمۍ ماہدٕ مانے کیٚنٛہہ تھا مےٚ دوٚپُس مےٚ کوٚر ماہدٕ جماعت کہِ مفاد خٲطرٕ ژےٚ دیُتُتھ مےٚ دھوکہٕ سُہ تہِ دِکھ مےٚ پَگاہ بیٚیہِ دھوکہٕ سُہ دِ مےٚ اورٕ لیکھِتھ یہِ سَتُر کہِ دُبارٕ نَسا کَرٕ نہٕ بہٕ ژےٚ سۭتۍ یہِ دھوکہٕ بٲزی کیٚنٛہہ بہٕ دِمَے یورٕ لیکھِتھ مےٚ چھُنہٕ جمیت احدیٖس وَرٲے بیٚیہِ کُنہِ سۭتۍ تعلُق بہٕ دِمہٕ اخبارَس کیٛاہ چھُس بہٕ وَنان یہِ چھُ مےٚ دَپان اورٕ بہٕ ہسا دِمہٕ نہٕ لیکھِتھ مےٚ دوٚپُس بہٕ کیٛازِ دِمَے لیکھِتھ مےٚ نہ چھَنہٕ غلطی ژٕ چھُکھ مانان غلطی چھے ژےٚ مےٚ چھَنہٕ تُہۍ چھُو مانان مےٚ غلطی اہن حظ اگر نہٕ مےٚ کانٛہہ پِرٛژھی ماہد کوٚر مےٚ أمۍ پرٛژھُے نہٕ مےٚ ؤریَس نَوَن رٮ۪تَن بہٕ کوٚت گژھٕ اہن حظ مےٚ ما اوس یِمَن نَوَن رٮ۪تَن کُنہِ جایہِ زینان چھِ تَتہِ چھِ وٕنکٮ۪س اُستاد تِم چھِ دَپان ہے أسۍ حظ دِمان اَتھ تِم چھِ وَنان شوکت صٲب چھُ بٲتِل میٛانہِ سُہ وَنان مےٚ نِش دوٚپُن یہِ حظ چھُ بٲتِل مگر بہٕ حظ چھُس مجبوٗر تُہۍ چھُکھ زٔمیٖندار بہٕ چھُس گَرِ زٔمیٖندار مےٚ چھُ اللہ تعالیٰ سُنٛد شُکُر حظ مےٚ چھُنہٕ بَچہِ کِہیٖنۍ بہٕ وَنہٕ تۄہہِ برونٛہہ کَنہِ حظ تہٕ مےٚ چھُ اللہ تعالیٰ ہَن حظ واریاہ سوٗزمُت بہٕ دِ گاڑِ اَپنی ہے مےٚ چھُ مٲلۍ سٕنٛز پرٛاپرٹی تیٖژ اگر بہٕ گَرِ بیٚہم نہ کُچھ نہیں کَرُن گژھ مےٚ پوش ہَتَس ؤرِیَن مےٚ آسَن نہٕ بہٕ وُہ ؤری تٕرٛہ ؤری تہِ وٲنٛس یۄس وٕنکٮ۪نَس چھِ آسان بہٕ کیٛازِ زالہٕ بیٚیہِ سٕنٛدِ خٲطرٕ پَنٕنۍ قبر مےٚ اَپنی قبر بَچاو رہا وٕنۍ پٮ۪ٹھ بہٕ سا اوسُکھ سُہ وَنان مےٚ چھِ مٲلۍ سٕنٛز حظ پنٛنِس مٲلۍ سُنٛد چھُ مےٚ مکان تہِ بَنومُت تیٖژ پرٛاپرٹی یِہوے وجہ چھُ کہِ مےٚ نے باقٕے کینٛہہ ساتہٕ کَمپرومایز نہیں کیٚنٛہہ گُزوٲری صٲب چھُ مےٚ برونٛہہ کَنہِ وَنان دوٚپُن مٲلۍ صٲب مےٚ حظ چھُ بَچہٕ تٔمۍ چھُ کورِ تہِ حظ خانٛدر کوٚرمُت یہِ چھُ بُزرگ اِنسان دوٚپُن سٔلیٖم سٔلیٖم مُصطفیٰ شریٖف اِنسان میٛانہِ صٲب چھُ نِوان دوٚپُن ژےٚ حظ چھِ زٔمیٖن مےٚ لَگہِ فاقہٕ مےٚ ژھٕنی نوکری منٛز کٔڑِتھ یِتھ پٲٹھۍ بہٕ کوٚر نہٕ مگر مےٚ کوٚر مُقابل دوٚپُن اَسہِ نہٕ حظ چھُنہٕ طاقت کِہیٖنۍ مےٚ سوٗزیو اَکھ خطیٖب اَکھ أکِس مسجِد دوٚپُن بہٕ حظ چھُس غریٖب سُہ چھُ واریاہ غریٖب خان پورِ چھُ روزان سُہ چھُ الکُلیا سلفیاہَس منٛز مُلٲزِم لایبرٔرِیَن تَتہِ دوٚپُن مےٚ دیُت حظ کانٛہہ مسجِدا مےٚ میلان توتہِ رۄپیَس اَکھ زٕ ساس سوٗز مےٚ أکِس مسجِدِ بیٚیہِ دوٚپ بوٗزمُت شوکت صٲبَن یہِ ہسا سوٗز کٔنۍ مجیٖد صٲبَن یہِ چھُ مےٚ زارٕ پار کَران دوٚپُن ہے مٲلِک صٲب بہٕ حظ روٚٹ حظ مےٚ ژھٕنان نوکری منٛز کٔرِتھ بہٕ نہٕ حظ گژھٕ نہٕ کِہیٖنۍ چٲنِس وَننَس پٮ۪ٹھ یہِ چھُ حال اَمہِ پَتہٕ چھُ گژھان کٲم اَمہِ پَتہٕ ؤنِو تُہۍ مےٚ وٕنیُک تامَتھ تھٲیِن مےٚ شوکت صٲب اَکھ رِمٕے یَتھ چھُنہ لیکِن منقولا غیر منقولا واتہِ پنٛنہِ پنٛنہِ جایہِ اگر بہٕ الکُلیا سلفیاہَس اَندَر اوسُس أمِس ووٚن مےٚ پَتہٕ شوکت صٲبَس مےٚ شوکت صٲب یُس حظ ژےٚ دوٚپُت مےٚ چھُنہٕ اَتھ سوالَس جوابٕے اَتھ حظ وَنَے بہٕ جواب ژےٚ حظ ٲسی بدماش ضوٚرَتھ یِمَے وقت تٔمۍ اَنے اُس کو الفاظ کَہے مےٚ ژےٚ ٲسی بدماش ضوٚرَتھ ژےٚ ٲسی ڈاکوٗ ضوٚرَتھ ژےٚ ٲسی لُٹیر ضوٚرَتھ ژےٚ کَتھ ٲسٕے مین ضوٚرَتھ ژےٚ ٲسٕے بیٚیہِ طاقت تہِ ضوٚرَتھ ژےٚ اوسُے گٲڑۍ ضوٚرَتھ ژےٚ اوسُے پَرے پوٗرِس بِلڈِنٛگ ضوٚرَتھ ژےٚ اوسُے نہٕ مجیٖد صٲب ضروٗرت کِہیٖنۍ لِہاظا تَوَے پرٛژھُتھ نہٕ ژےٚ ییٚلہِ حظ دوٚپُن مےٚ چھُنہٕ اَتھ جوابٕے جواب کیٛاہ اوس اَتھ اُس کو نیری ضروٗرت کیٛازِ بہٕ چھُس حقٕچ کَتھ أمِس برونٛہہ کَنہِ وَنان میٛانہِ صٲب تۄہہِ خۄداے تہِ نہٕ حظ وۄنۍ حظ چھِ مے وٕچھان مےٚ نوکری منٛز پَنُن پان کَڑناوُن یہِ چھُ حال وۄنۍ چھُس بہٕ تۄہہِ وَنان یُس یہِ ماہد تۄہہِ ہاونہٕ چھُ یِوان یہِ چھِ ماہدٕچ کاپی کیٛازِ ماز چھُنا مےٚ تہِ کوٚرمُت شوکت صٲب ہایو تۄہہِ کاپی یہِ چھُس بہٕ تھاوان یِتھ پٲٹھۍ میری دَسخت موٗجوٗد ہے مگر تُہۍ ؤنِو مےٚ یہِ ماز کٔمۍ پھٕٹرو تۄہہِ بوٗزِو عرض گۄڈٕ عرض بوٗزِو تُہۍ احترامَن کَرٕ بہٕ عرض اَتٮ۪ن احترامَن چھِ مےٚ یہِ گُزٲرِش یُس اَسہِ شوٗرا ووٚنوٕ یُس یہِ تُہۍ الفاظ پیش یوٚتام وٕنیُک تام کٔرِوٕ زٕ ساس یوٚتام اٮ۪لٮ۪کشَن گٔے اَگستَس منٛز چھِ گژھان کیٛازِ اگر اَکے طرفہٕ بوزو تُہۍ بوٗزِو اگر اَکے طرفہٕ بوزو سُہ حق سُہ کُنے ساتہٕ حق اوسمُت حالانکہِ مےٚ گٔے ؤری کِنۍ زٕ ؤری تُہۍ حظ بوٗزِو مےٚ گٔے ؤری کِنۍ زٕ ؤری یَتھ سۭتۍ تعارُف کٔمۍ تہِ اگر جماعتَس بَٹوارا کَرنٕچ کوٗشِش گژھِ سُہ شوکت صٲب کَرِ سُہ مقبوٗل صٲب آخرین کَرِ سُہ مجیٖد صٲب ڈار کَرِ أمِس چھِ اللہ تعالیٰ ہَن دِژمٕژ یِتھِس مطلب مولوی صٲبَس دیُت اَسہِ تکلیٖف یوٚتام یُن یہِ چھِنہٕ سَہل کَتھا کانٛہہ أمِس چھِ مدیٖنہ یونیورسٹی منٛز گُزٲرمٕتۍ پانٛژھ کِنہٕ شےٚ ؤری یہِ چھُنہٕ سَہل کَتھا یہِ چھُنہٕ ہُتہِ عام مولوی صٲبو ؤری چھُنہٕ گَرِ دیُتمُت تہٕ مطلب أمِس دیُت اوٚتانۍ تکلیٖف أمِس چھُنہٕ ؤری یَس پوٚرمُت کِتاب زٕ گَرِ تہٕ آز درٛاو یِتھ پٲٹھۍ وۄنۍ چھُ جان دِن عہدَن پٮ۪ٹھ روٗدمُت مگر اَتھ چھِ مےٚ چھِ احترامَن گُزٲرِش یِہوٚے
یوٚتانۍ زَن اٮ۪لٮ۪کشَن گژھان چھِ اَگست 2007 منٛز، یِژھ کاروٲیی مجیٖد صٲبَن توٚتانۍ ؤنۍ، چاہے یہِ پرٛٮ۪س سِکینڈَل، چاہے ییٚمہِ طرفہٕ آسہِ تِہِنٛدِ طرفہٕ کانٛہہ اٮ۪لِگیشَن، یورٕ طرفہٕ ٲس اٮ۪لِگیشَن، پَرے پوٗر اوس الگ، تۄہہِ دِی صٲب اوس مطلب ٲینی یا غٲر ٲینی، وۄنۍ ہٮ۪کو أسۍ تِم ؤنِتھ، مطلب چھُ مجیٖد صٲبنہِ بقولہِ مجیٖد صٲب سُہ ہسا اوس غٲر ٲینی، مگر بہٕ چھُس دَپان سُہ ہسا اوس ٲینی مِثال، مگر مسلے چھُ یِژھ توٚتانۍ زَن کاروٲیی جماعتَس منٛز گٔمٕژ ٲس، اصوٗل کٮ۪ن بُنیادَن پٮ۪ٹھ گوٚو یِہوٚے اِتحاد یُس ییٚمِس ڈار صٲبَس اَتھَس کٮ۪تھ چھُ، یُس یہِ اِتحاد اَسہِ مقبوٗل صٲب آخرَن تہِ دَسخت کوٚرمُت، ڈار صٲبَن تہِ دَسخت کوٚرمُت، بیٚیہِ گژھِ تھٲیزیو یہِ یاد، یِم یِم زِٹھ چھِ شوکت صٲب چھُ، مقبوٗل صٲب چھُ، کانٛہہ چھُ، اگر جماعت بُرباد کیٚنٛہہ تہٕ اوٚنہُن اوٚنُے لوگُے نہٕ کیٚنٛہہ، یِم بٔنمہِ ساتہٕ چھِ تِمن چھَنہٕ کُنہِ کٲنٛسہِ غلطی کیٚنٛہہ، اَصٕل سوال چھُ مےٚ یہِ یی وَنُن، یۄس اٮ۪لٮ۪کشَن گوٚو وۄنۍ 2000 یَتھ منٛز حظ یَتھ سَدَس منٛز، تَمہِ دۄہ آیہِ مطلب یِم زَن ناراض گٔمٕتۍ ٲسۍ جماعتَس سۭتۍ، تِمو دوٚپ نَمنَمتُک شوٗرا تھٲیِو حظ سٹینٛڈ، نَمنَمتُک شوٗرا تھٲیِو حظ سٹینٛڈ، خبر بِرپارِک چھُ، خبر چھُ کیٛاہ حظ چھُ أمِس ناو، یُس حظ منٛز اوس خطاب چھِ کَران اَتھ مسجِد منٛز، نہ حظ اویوٗب صٲب، ہے نہ حظ یُس حظ مقبوٗل صٲبَس سۭتی اوس، حمید صٲب سَمکھو مےٚ اِسلام آباد، نَتہٕ بہٕ اَکھ چیٖز حظ وَنَے بہٕ، اگر غلام نبی پَرے صدر بَنیو سُہ اوس اوٚتام مقبوٗل صٲبَس سۭتی، بہٕ حظ دِمَے لیٚکھِتھ، یُس کِرٛنگٲمۍ حلقہٕ چھُ یا بیٛاکھ کانٛہہ حلقہٕ، بہٕ حظ دِمَے پنٛنہِ حلقہٕ ژےٚ کَنزٮ۪ٹ، اگر کانٛہہ فرد غلام نبی پَرِنِس قیادَتَس سۭتۍ روزِ نہٕ کیٚنٛہہ، اَکھ دۄہ چھِ رِزَلٹ نیرنَس وۄنۍ، تہٕ أسۍ حظ کَرو کٲم، اگر نَسا سُہ مطلب اٮ۪لٮ۪کشَن پَتہٕ اگر نَسا مطلب اَسہِ تٔمۍ سٕنٛز اِطاعت کٔر کیٚنٛہہ، پَرے صٲب اگر صدر آو، تہٕ بہٕ حظ ییٚتہِ اعلان کَران، بہٕ حظ مارٕ پان تیٚلہِ، بہٕ نہٕ حظ روزِ تیٚلہِ، بہٕ حظ پانہٕ تھٲیِو تُہۍ بوٗزِو، اگر ہسا وۄنۍ اٮ۪لٮ۪کشَن گوٚو، نَمنَمتُک شوٗرا روٗد سٹینٛڈ، نَمنَمتُک شوٗرا دٔپِتھ گوٚو، تَتھ منٛز یُس شوٗرا شوکت صٲبَن اِنٹرٛڈیوٗس کوٚرمُت اوس، نَمنَمتُک شوٗرا گوٚو سُہ شوٗرا یُس اِختِلاف برٛونٛٹھ شوٗرا اوس، تَتھ منٛز چھُنہٕ مےٚ باسان غالِبَن ما آسہِ ہا نہٕ مُشتاق صٲب ویٖریَس تَتھ منٛز ووٹ کیٚنٛہہ، تَتھ منٛز اوس نہٕ مُشتاق صٲب ویٖریَن چھَنہٕ اٮ۪لٮ۪کشَنَس منٛز پاٹسِپیٹ کٔرمٕژ کیٚنٛہہ، تِکیٛازِ سُہ چھُ نَمنَمتُک شوٗرُک مٮ۪مبَر کیٚنٛہہ، مقبوٗل صٲب آخرِن تہِ چھُ ووٹ ترٛاوُن، مجیٖد صٲب ڈار تہِ چھُ ووٹ ترٛاوُن، مےٚ باسان اگر پُلٹِکَل بُنیادَس پٮ۪ٹھٕے تہِ کَتھ کَرو، یُس اِنسان اٮ۪لٮ۪کشَنَس منٛز حِصہٕ نِیہِ، اُس کو جو صدر ہے تٔمِس چھُ سُہ قبوٗل پٮ۪وان کَرُن، پَتہٕ یُس یی تہٕ سُے، سۄ پی ڈی پی صدر ٲسۍتَن یا اِسلٲمی صدر مطلب تنظیٖمُک صدر ٲسۍتَن، یِم حظ چھِ مجیٖد صٲب ڈارَن چھُ ووٹ ترٛوومُت، پَتہٕ چھِ شوکت صٲبٕے بَنیو صدر وۄنۍ، آیِنَس تحت نَمنَمتہٕ کِس شوٗرہَس تحت، یُس وۄنۍ تَمہِ پَتہٕ صدارت تٔمِس پَنٕنۍ صدارت گوٚو بَنیو سُہ، میون مقصد چھُ یۄس سۄ باڈی تشکیٖل دِیہِ، یۄس سۄ ایٚکٹِوِٹی کَرِ، سُہ دِی صدر کٲنٛسہِ، تٔمۍ نیوٗ نایبہِ صدر پَرے صٲب، سۄ چھِ تٔمِس باڈی بَناوٕنۍ پانَس، تِمن سۭتۍ اَہن حظ اَہن حظ اَسہِ مٲنۍ تٔمۍ سٕنٛز باڈی، اَسہِ مون شوکت صٲب صدر، اَسہِ مون عبدالرحمان بٹ صٲب آیِنی حق چھُس تہِ، مےٚ کَتہِ ووٚن، اَمہِ پَتہٕ کیٛاہ چھُ تُہُنٛد سوال، میون سوال چھُ پھِرکہِ اِنتِشار گژھنَس تہِ، اَسہِ یُس تۄہہِ ووٚنمُت نہ 2000 اَمہِ اٮ۪لٮ۪کشَن برٛونٛٹھ تہِ، سُہ چھُ سورُے حق کٔمۍ سُنٛد، ڈار صٲبُن ییٚمۍ ییٚتٮ۪ن ووٚن تہِ صحیح، مگر اٮ۪لٮ۪کشَن پَتہٕ کَر کَتھ، أمۍ کَتہِ کٔر اٮ۪لٮ۪کشَن پَتہٕ کٔر مےٚ کَتھ، مہد پَتہٕ کٔژ کَتھ، شوکت صٲب یُس صدر بَنیو، شوکت صٲب یُس صدر بَنیو سُہ بَنیو نہ أکِس مہدَس تام، مہدَس منٛز چھُ لیٚکھِتھ مُقدِم ہسا یِن واپَس نِنہٕ، تٔمۍ نی نہٕ مُقدِم واپَس کِہیٖنۍ، تٔمۍ نیوٗس نہٕ بہٕ پَنٕنہِ جایہِ کِہیٖنۍ، مےٚ وٲتۍ نہ 2 ؤری دربٕدر، اگر بہٕ ژےٚ وَنَے کہِ مہد موٗجوٗب چھُ اَسہِ تٔمِس یِمن 2 ؤرۍ ہُنٛد تَنخواہ مےٚ دیُن، تٔمِس ہٮ۪کہٕ نہٕ بہٕ کٕلیم کٔرِتھ وٕنکٮ۪س، مےٚ مِثال کے طور پر مےٚ دِژ 2 ؤرۍ ہُنٛد تَنخاہ، تٔمِس چھُس بہٕ وٕنکٮ۪س تہِ دَپان ماز موٗجوٗب تَنخاہ حظ گژھِ ہے، مےٚ چھُنہٕ یِمن 2 ؤری ہُنٛد تَنخاہ ضوٚرَتھ، سُہ دِ حظ مےٚ وٕنکٮ۪نَس تہِ الگ اللہ سَلسَس منٛز بٔس گژھٕنۍ، یُس بہٕ تٔمِس اوترٕ اپریل 2009 منٛز وَنان، شریعت چھُ وَنان لا تعالٰی تلہِ مخلوٗقٕن فی ما سَتِ الخالِق، اگر ژےٚ وٕنۍ صدر وَنی اللہ تعالیٰ چھُنہٕ ژٕ کَر حظ بدکٲری ہُتٮ۪تھ، ژٕ مان کٕس صدر صٲب وَنہِ مےٚ ژٕ کَر حظ گۄناہ، ژٕ وَن حظ اَپُز میٛانہِ خٲطرٕ، بہٕ وَنہٕ اَپُز، مےٚ کیٛاہ چھُ گوٚمُت، گوٚو لا تعالٰی مخلوٗقٕن فی ما سَتِ الخالِق، اگر ماز چھُ گوٚمُت شوکت صٲبَس کہِ ژےٚ ہسا چھُے صدر، چاہے ژٕ بَنکھ یا غلام نبی پَرے بَنہِ یا بیٚیہِ کانٛہہ بَنہِ یا مجیٖد صٲب بَنہِ، ژےٚ ہسا چھی پَتہٕ نٔم نٔم چیٖز کَرٕنۍ یِم مہدَس منٛز زَرٕج چھُ، سُہ چھُنہٕ یہِ مہد کَران کِہیٖنۍ، وۄنۍ کَتہِ روٗد سُہ صدر۔